ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدًا عبده ورسوله صلى الله تعالى عليه وعلى آله وسلم تسليمًا كثيرًا كثيرًا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر وقال تبارك وتعالى إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم يرتشو ذي القعدة كرت اور يم پتشو ذي الحجة شروع گسن ذي لكي جيجي كن گڈنكن دهندون حضرت رسول پاک علیہ الصلوۃ والسلام فضیلت بیان کرمس اور قرآن پاکس مس سورہ فجر اسمس والفجر وليال عشر اللہ تعالیٰ فرمان مش فجر قسم اور بے شمار دہن راتن ہو قسم وليال عشر وہ کم دہرات مراد ہے جمہور مفسرین فرمان ات من یم ذی الحجہ کی دہرا مراد یعنی یکم ذی الحجہ پہ دہ ذی الحجہ تم رات امی قسم پروردگار کھیوان اور اللہ تعالیٰ یم چیز قسم کے یوں ہی کھین کے معلوم سب جو تت مزا اس کا فضیلت تت مزا اس کا خیر تت مزا اس کا برکت اس تو اللہ تعالیٰ امر راتن قسم کھیوان حدیث پاکس من فرمو نبی پاک علیہ الصلوۃ والسلام یمن دہن راتن من عبادت کرن شب قدر ہن عبادت خود افضل سمجھاؤ بعض روایت من برابر چھ ابو داؤد اس من روایت اخ شخص عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم تے کرو یمچ فضیلت بیان من دہن راتن ہس کیا جہاد فی سبیل اللہ خود چامچ فضیلت فرمس ہاں بالکل تم خود زیادہ فضیلت واجن یمچ رات اس من دہن دون عبادت کرے تم سن مقام چھمس کو بڑھ کر البتہ اس انسان دراو خدا سے وٹمس بنفسی ہی و مالی ہی پنن زو ہے تو پنن مال ہے پت آون واپس کے تم سن مقام چھ بڑھ کر البتہ اس دراو پتا واپس مال ہے جان ہے فرمک تم سن کو افضل شخص جکوس اس امن دہن دہن عبادت بندگی کر امن چھ واری فضیلت امز بیان کرنا تو بارحال یمن دہن دہن چھ روزت ثابت حدیث پاک اس میں تم اکی وری کے روزن ہن ثواب ملن اس ایک دو روز تھا یمن دوہن مرش کے اعمال شریعت دت میری اخ کثرت سان ذکر کریں اور بھی اگر کا انسان استطاعت ولا سے کے روز تھا اور رات سے عبادت کریں اگر نہ پورا رات سے کہ انسان عبادت کرے کم سے کم عشاء بعد کے نوافل ہک پڑھ اور فجر بروٹی ایک ہوشیار جیسے تہجد کیا پڑھے اور بے کر قرآن پاک کیا تلاوت تو اکش عبادت کریں بے جو خاص پنن پان ایمن دہن دون گناہ نش دور تھا ہو اس لیے کہ فضیلت واجہ رات ہے بے ہم شخص قربانی کرنے کے ارادہ آسے تم اس خاطر جو مستحب عمل ایمن دہن دہن نکاس مس اور نکچٹ ایم نام نام تے تراشن کے مست کاشن زیر ناف تے زیر بغل بال تے کرنے صاف کے اسے چھو بہتر کہ یہ امنی دوہن مستا انسان بروٹی صاف کرے ماس آسا کاسن نام آسا تراشی پتہ ٹیم دہ دگ داخل گسن تاکہ یمن دوہن دوہن پہ دینے میں ضرورت کی یم دو پتہ بل عید آس عید الاضحا آس تم قربانی پتہ ایک سو یم سارے کامی انجام دیت
اور آگے یہ عمل چھ اتمس روزن ہز عبادت بیش بیاق عمل اتمس کے اتمس چھ ایام تشریق آسا یعنی یہ مس ون تکبیر کم ایام چھ آسا یہ شروع گسن نو ذی الحجہ کی فجر پت یعنی نو ذی الحجہ کوشر پر عرف ونان چھ عرف کی فجر بعد چھ یہ شروع گسن تروا ذی الحجہ کس اثرس تان چھ تکبیرات آسن بلند آواز سن پڑے امن تکبیرن ہز کیا تاریخ چھ بنایاس مز لکھت اک مشہور اک کتاب ات مز لکھت کہ یتھے حضرت ابراہیم علیہ الصلوۃ والسلام پن نیچو حضرت اسماعیل علیہ الصلوۃ والسلام نیا ذبح کرنے خاطر اور حضرت ابراہیم علیہ الصلوۃ والسلام لٹو سو پتہ سا ذبح کر اللہ تعالیٰ سو حضرت جبرائیل علیہ الصلوۃ والسلام فونس فوراً گس فدی ہے مینڈا ہے گس فوراً یہ حضرت ابراہیم علیہ الصلوۃ والسلام پنس نیچس نی ذبح کر آو حضرت جبرائیل علیہ الصلوۃ والسلام تمس باشو کہ یہ گوس نہ حضرت شراخ چلاون کے اور اولاد گس ذبح گسن کے تم لوگو دوری کرہ کا اللہ اکبر اللہ اکبر تو حضرت ابراہیم علیہ الصلوۃ والسلام حضرت جبرائیل سنز تکبیر بوس تم دو لا الہ الا اللہ حضرت اسماعیل علیہ الصلوۃ والسلام بوس کہ والد سب پڑھ لا الہ الا اللہ تم پڑھ واللہ اکبر وللہ الحمد واللہ اکبر ایت بنی اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر وللہ الحمد شنا پڑھنا ہے یہ ایک لیٹ آسن پڑھن سان کشیر حضرات پڑھن کس لیٹ تری لیٹ پڑھ حالانکہ ایک لیٹ چھ بالکل سمجھ آو حضرت جبرائیل علیہ الصلوۃ والسلام پڑھ اللہ اکبر ایک لیٹ حضرت ابراہیم علیہ الصلوۃ والسلام پڑھ لا الہ الا اللہ اور حضرت اسماعیل علیہ الصلوۃ والسلام پڑھ واللہ اکبر وللہ الحمد اس سے اکی لٹ پڑھن تری لٹ چھ پڑھنے کہیں کمس پڑھن وی یہ پڑھ مسلمان مقیم آسن مسافر آسن سمجھاؤ تہ مرد آسن یا زین آسن جماعت سان نماز پڑھن یا تنہا نماز پڑھن ہر مسلمان یمن ایام تشریق مز یہ تکبیر پڑھن واجب کیا یعنی اگر انسان ترائے گناہ گار گھ سار پڑھن یہ خواتین پڑھن گھرن مز مگر پڑھن آہستہ آواز زیادہ زور میں مرد پڑھن بلند آواز اللہ اکبر اللہ اکبر لا الہ الا اللہ واللہ اکبر وللہ الحمد بس اوقات چھ کن سات امام صبح مشرد گسن اس لیے کہ ورس من اکہ لٹ آسن پڑھن اور بیک ترین دہن آسن پڑھن چورن دہن پڑھن اس لیے چھ بہرحال واریہن حضرات مشرد گسن اگر کن سات امام صبح مشرد گو مقتدی پٹھ زور سان یعنی کیا چونس چھ بڑ امام صبح یتھے مقتدی پٹھ امام صبح پی پانے یاد کہ تکبیر چھ رود مت تو بہرحال وہ چھ مسئلہ کہ اگر اک انسان مسبوق اس تو ایسے نم الفاظ سمجھ مسبوق مانا گو سہ مقتدی یمس کی رکعت چھوٹے پتہ باقی سہ ادا کرن باقی رکعت ہموش پڑھمت امام صاحب تہ پڑھمت مقتدی تہ پڑھمت وی اس انسان وی مکلائے نماز پڑھت امس چھوٹے کا رکعت تمس پن نماز تہ سلام پھر سہ پتہ پڑھ بلند آواز سے تمس ون کہ ہمو پڑھ تو مے رود مجھے پڑھن کی نا یہ ہر انسان چاہے سہ جماعت سان نماز پڑھ یا تنہا نماز پڑھ تمس ضروری یہ پڑھ البتہ امیک وقت کیا سلام پتہ فوراً سلام بعد فوراً یہ پڑھ اگر اک انسان فقائے کرام لکھمت اگر اک انسان سلام پڑھت کت بات کرے وی مکلو امیک وقت وی یہ تکبیر کہین یعنی گناہ گار گو اگر پڑھ تو وی آؤس مجرا کی اتھے پاٹھ مسجد نبر درو چھوٹو امیک وقت مکلو امیک وقت زور اس تیل تہ چھوٹو امیک وقت بدل کن عبادت مز مشغول گو تیل تہ چھوٹو امیک وقت اس سے سلام پھر فوراً پڑھ اللہ اکبر لا الہ الا اللہ واللہ اکبر وللہ الحمد یہ گھس پڑھن اور بیہ یمن دہن ہیکو یہ کثرت سان پڑھ نماز پتہ اکی لٹ پڑھن پتہ انسان وتن بہن وز اور باقی کام وز تہ انسان یہ پڑھ یہ نو ذی الحجہ کی فجر پہ شروع گسن تروا ذی الحجہ کس اثرس تامت پڑھن یمن چورن دہن آسن یہ تکبیر پڑھن تو بہرحال گرکن خواتین آسان اطلاع کریں تمہ معلوم آسان کہ تمہ گھس ون یہ واجب پڑھن اگر وی کا انسان پتم قزا نماز ادا کرے چھنا واری آسان قزا نماز پڑھن دپن اس آس زندگی من نماز چھوٹی مز تمن قزا نمازن چھ پڑھن کہین تہ مگر اگر امس وی یم ات دہس مز کا نماز قزا گئے پتہ پڑھ ام پتہ کن سات دپنا یہ مے تمن ایام تشریقن ہز نماز قزا کرن تو وی تہ رود نہ امیک وقت بس یہ امن چورن دہن یہ تکبیر آسان پڑھن وی دپ نا وی آس بہ یہ سا یہ کرن دہی دہی یا پندہ دہی بعد یم
تقبیرات یم نماز قزا وائی پڑھ بس نا وائی رو نہ کہیں تو یہ ذیل حجیج تھوڑا بہت فضیلت یمن بہرحال قدر پیوان یمن دہن کریں اور بیشو اگر دہونی دہن ایک انسان روزدہ روزت کی عرفہ کس روزہ فضیلت کر بیان نبی پاک علیہ الصلاۃ والسلام اس عرفہ روزدہ روز حدیث پاکس من فرما حضرت میں گمان پتم وری آئند وری سری گناہ گسس معاف اور زن تھو پتم وری آئند وری روزدار اچھے زیادہ فضیلت اور بیشو فکائی کرامو لیوکھمت کہ پانچن دہن اس انسان شب بیدار ایک روز شب بیدار مطلب گو نا کہ پورا رات اس روز یہ صحیح ہوشیار شب بیدار مطلب گو کام حصہ کری عبادت خطر فجر بعد عشاء بعد یعنی عبادت کرن کی تمش اللہ تعالیٰ شب بیدار لکھن اور بعض روایتن من اس انسان فجر نماز جماسن ادا کری اور بے کر عشوش نماز جماسن ادا تمس انسان اللہ تعالیٰ شب بیدار سے لکھن سمجھا ہوا تمس کش لکھن شب بیدار سے بہر کینت کی عبادت کس انسان کروں عشاء بعد کرتن کیا پار تلاوت تسبیحات کرتن درود پاک پڑھتن اور فجر نوٹ گسن جلدی ہوشیار کیا تسبیحات کری کے عبادت کے تہجد پڑھے اللہ تعالیٰ اس کے منگ منگ آو یہ شب بیدار سے شمار کرنا امس کیا میل ہے اس پانچ راتن روز ہے آگو لیلت الترویحہ اتمس یعنی کہ آٹھ ذی الحجہ نو ذی الحجہ یوم العرفہ دہ ذی الحجہ یوم النہر کس گئے ترے بے لیلت البرات کس گئے سور اور بے شب قدر مز اس پانچن دہن روز در یازی بے شب بیدار رود فرمو کہ سو آسا کو جہنم نش بری جنت تمس پر واجب سمجھاؤ تے ہس آٹھ نو دہ ذی الحجہ اچھا لیلت الترویہ لیلت العرفہ لیلت النہر اور بے لیلت البرات اس تم درود اور لیلت القدر اس من پانچن روز راسن بیدار رود اللہ تعالیٰ سن بندگی کرے تمس پہ جنت واجب تو جہنم حرام اسے گھر انسان کوشش کر مے عرض کہ پور ضروری کی کہ امس برابر اس کوشش سے سمجھن امس پور رات بیدار روزن اگر اکس گڑی تو شونگ تو اس شیب بیدار کی مے وون کہ شیب بیدار کے امس ونو فجر اور عشاء پڑھن جماعت سان اور بے تھوڑا بہت عبادت کرن تہجد پڑھن بے عشاء بعد کی عبادت کرن یہ انسان شیب بیدار سے لکھنے ہو تو بے حدیث پاکس مجھ دون راتن ہوشیار رود یس اش دون راتن ہوشیار روز اخ عرفک دہ اس عید الاضحی عرفہ یعنی نو ذی الحجہ بیس عید الفطر کے عرفہ دہ بیدار رود حدیث پاکس من یم دہ ساری دل مرن تم دہ سن دل بیدار زندہ سم سن دل یعنی قیام تم دہ اس لیے گھر انسان تھوڑا بہت کوشش محنت کرن یہ رات مزراتن من انسان خارج کرن چھنا یا ات پہ ٹورس گھن انسان پکنک گھن تو راتس آن بچر دپان اکہ بجہ گھر واتن سلی واتو نا کی یہ تک ہیکہ یہ رات قربان کر انسان خدا سن باپت ہیکہ نا یہ عبادت مجھ قربان کر البتہ یمن خطر اجتماع یمن راتن خطر آن کر تنہ تنہا کر انسان عبادت سمجھ آو مسجد پاکس مز کرتن کھا تمس تہ منع کی گھر کرتن کھا تمس تہ منع کی البتہ عبادت ذریعہ گھس نا خلل واتن کی وارن مزاج بنو کہ مائک یل ترا تو کرک باقی پریشان یا انسان چھ گھر عبادت کرن لوگن زور زور کرن دتن گھرکن باقین شونگ نے نہ سانی عبادت ذریعہ گھس نس انسانس پریشانی گھن کی سو کس عبادت گئی یم عبادت ذریعہ بیا پریشان گھس یم عبادت ذریعہ کس انسانس تکلیف پہ سہ عبادت کی عبادت ذریعہ گھس نسی مشکل گھس بہرحال اخ میں یہ عرض کرن دم چیز اس ذی الحجہ ات من اخ عظیم الشان عبادت سہ گئی قربانی ہز سہ گئی حدیث پاکس من ترین دہن دہ کاہ بہ ذی الحجہ یمن ترین دہن چھ پروردگارس کہیں عمل پسند قربانی کھت ساری کھت افضل ترین عبادت یمن ترین دہن سہ گئی قربان احراق الدم حدیث پاکس مز یعنی خون بہاون جانور خدا سند خطر قربان کرن وہ مسئلے کی قربان یہ قربانی امیک معنی کیا چھ یہ قربانی چھ درمس قربان مز کمی قربان قربان معنی کو تقرب حاصل کرن کم سن پروردگار سے از قربا قربانن قرآن پاک اس مز الہ سے قریب گو اس لیے قربانی ہن معنی قریب گسن کمس تقرب حاصل کرن پروردگار سے اللہ تعالیٰ سے قریب چم ذریعہ گسن بیاکھ مسئلہ چھ کہ یمی قربانی ذریعہ چھ انسان اللہ تعالیٰ سے ماز واتناون کی قرآن پاک اس مز چھ کہ لن ینال اللہ لحومھا ولا دماؤھا ولا کی ینالہ التقوی منکم
اللہ تعالیٰ اس نش چانہ قربانی مز مازچی ضرورت نشس خون ضرورت سہ ماز محتاج کی نش خون محتاج اخری مشہور عیسائی قول کہ ہوا یوت ام ولا یوت ام سہ کھانا سہ پیون کھانا کس اچھا پروردگار بنان کھانا پروردگار پروردگارس کھائے کھان اس لیے نش تمس مازچی ضرورت نہ خونچی ضرورت اصل یسن پروردگار امہ قربانی ذریعہ گھس انسانس مجھ صفت قربان صفت حاصل گھن امس گھس مے پہ جان سری صفت حاصل گھن ات پہ مے شاید اکہ لٹ عرض کریو روزو ذریعہ اللہ تعالیٰ یسن کہ یہ گھس پنس پانس پہ کنٹرول شہوت کنٹرول کرن وول آس نماز ذریعہ کیا انسانس یسن سر کو مے ہر چیز ہر شریعت کس حکمس مجھ اللہ تعالیٰ حکمت تھم اور قربانی مجھ انسان یسن یہ گھس صفت قربانی پہ کھڑا گھن یعنی امس پہ گھس جان سری ہند صفات گھن امس مزید ہر وز ہر لمحہ ہر لہذا گھس مینس حکمس پہ قربان کرنے خود تیار گھن تو یہ قربانی ہند مانا اس سے بہرحال یہ تھوان یہ عقید کی کہ شاید مش اللہ تعالیٰ امہ ذریعہ کھانا چیز وات نا اللہ تعالیٰ فرمو قرآن پاکس مش مے ماز ضرورت نش مے خون ضرورت ولا کی ینالو تقوا منکم میانو بدو مش تہد تقوا واتن یور نہ وات ماز نہ وات خون تہد تقوا ضرورت اچھا ووت تہس دلس مجھ کت تقوا تہس دلس مجھ مین کچھ میان حکمن ہز کچھ اہمیت اس لیے اخ یہ چیز تھو اور بیشن قربانی خلاف عقل کی دار دپان ہے ناز یہ ماز مسلمان ایسا جانور ذبح کر اور بعض لبرل قسم مسلمان تم تھی کت کر ہے ات کیا اس اگر یہ پونس یہ غریبن دن اگر یہ پونس یہ بیوہن دن اگر یہ رفائی کام یہ لگان واریہ کی گھس تو قربانی گھن آن کی یہ جانور ذبح گھن یہ گھس یاد تھا کہ یہ جانور اللہ تعالیٰ سانی موجود پود کن اللہ تعالیٰ فہم تہند موجود کی قرآن پاکس مجھ تہند سوال موجود اور تہند کھین چین باپ کرو شاہی اور بیش تمام دنیا مسلمہ اصول کہ اعلیٰ چیز خطرہ ادنا چیز قربان کرنا کن کہین کن کہین یہ دنیا ول تان سائنس ول تان اگر کس انسانس انگج گھس خراب دس انگجی ٹٹ مگر زوم دے کی یعنی یم بدن خطرہ ہیکھ انگج قربان کرت مگر اعلیٰ قربانی بہ دے کی معلوم سب جو اعلیٰ چیز خطرہ انسان ادنا چیز قربان کرنے خطرہ تیار گھن ہے ناج ماش صرف ستاون دبک سنک مارت کھانا دنیا انسان ونیا نہ یہ مارن کی سی دپان اگر کھانا موضوع جانور مرہ معلوم سپدو انسان پنہ پان خطر خبر کیا قربان کرن انسانس اللہ تعالیٰ علویت تو بلندی عطا کر اس لیے باقی سی سانہ خطر یم سات خاندر تمہ سات تم لبرلن یہ چیز اتھی کہ یہ کیا جانور کیا مرو یوت ماز کیا کرو ضائع تمہ سات کتھی یم سات بےحودگی تو کیا کیا گھن تمہ سات یہ چیز آن کی معلوم سپدو کہ ات من کھانا اخلی کھانا خلاف ورزی کی یم اللہ تعالیٰ سانہ باپت سری بنے مت ہے نا پونس ضائع گھن اگر غریبن لگ ہن امس کم سات پیون غریب یاد یم سات قربانی ہند سیزن وات ام ورن غریب پیون یاد کی ام ورن بیوا یاد پیون کی یم سات پنچان ساسن تو ڈوڈ لچھ موبائل انان تمہ سات بیوا سن آسان ضرورت کی کن آسان تمہ سات بیوا سن حاجت پیون یاد کی تم سات مسکین تو غریب پیون یاد کی اتن اگر کمی کریں دپے نا ڈوڈس لچھس تھو نی دہن ساسن موبائل تھو اخ لچھ ژتجی ساس کرو غریبن مز تقسیم یہ دہن ساسن موبائل کم دی سی ڈوڈ لچھ موبائل تم مگر تمہ سات پی یاد کی اس کت کرن تمہیں دپ وی ژتجی ساس تو پنچہ لچھ لگت ژتجی لچھ پنچہ لچھ لگت مکانس دہی لچھن دہن لچھن ہند مکان بنائی زی ژتجی لچھ کر بیوان مز تقسیم بیوان کم گھس انجام تم گھن بچارے آباد غریب گھن آباد اسے دہن لچھن ہز گاڑ تچی تھی ڈن لچھن ہز تھی اٹھ لچھ کر غریبن مز تقسیم تمہ سات غریب یاد پیون کی مگر یم سات قربانی ہند سیزن آن ترہن ساسن انسان جانور انان تمہ سات غریب پیون یاد ہر گھرس تقریباً لچھن لچھن مز موبائل تمہ سات کنسی پیون یاد نا اخ موبائل تیس کافی تم سات کنسی غریب پیون یاد ہے انو حس بہ مشور دن مے باسان تھودی پہ منزل انن ون کن یم انسان یم قربانی پہ اعتراض کرن اس لیے یمن گھس دپان اگر تھی غریب چھو ہمدردی غریبن ہز تھی کرو کم تھی کرو پن مکان والو یا کرو پن مکان لکٹ مکان بنو باقی کرو غریبن مز خرچ پن اخراجات کرو کم خاندر وال ون پن اخراجات کرو کم پن زندگی ہم تھی نخر ناز کران تم کرو کم اگر ساری نخرے جوان تو یہ لبرل بند کریں ساری غریب گھن آب گھن نا کتیا خرافات کتا کریم کتا تم کیا کیا ڈی او پی او لگاوان اگر اکس تم لبرل قسم کے انسان ہم ساری تماش بند کریں ساس ودی غریب گھن آباد کشیر مز اس لیے تتھن چھ کان غریب تو کان مسکین تو کان بیوا پیون یاد کی یم سات قربانی ہند سیزن فوراً شیطان تران ذہنس مز
ہے مسلمان پوس کر ضائع مسلمان چن پوس کر ضائع کی اللہ تعالیٰ یہ مسلمان سن دلس من مون کتا اہمیت میانہ حکمچ کتا اہمیت اور بیشن امس کا چیز کا مال و متا ضائع گسن کی یم سچ خبر کتا معیشت ترقی گسن چنا ہے معیشت کے ڈاؤن دبنے کریو قربان معیشت گئی تباہ امس معیشت گئی تباہ کی پروردگار سے مولو امس چ لش بدنی گرن ہن چولا اسن دزن کم سے ایم قربانی سے جہادی حضرات یمن بچار کہیں تم جانور ہری اس لشن تم چاسن انتظار اس کاروائی قربانی سیزن اس والو بازار یم جانور تو کرت نیمو کس اگر یہ قربانی مسئلہ آسے نا کہ کتیا گھر گسن بچیر اس بہت کتیا چول اسے بجہن اس سے تم چھ چیز سمجھن کی پتہ تر پہ دیہات پہ گاڑی ول واتن تہند زندگی ہند خرچ چلن تہند گھر آباد گسن اور پتہ گو کسائی ول ذبح کرن ول اور گاڑی ول اوڑ سارن ول خبر کتیا آباد گسن پت کھالن اور خرید و فروخت کرن خبر کتیا غریب آباد گسن اور بیش مستقل آخر سے شریعت غریبن ہند تھوت قربانی مزن کہین یم چیز سے یاد پیون کی گاڑی ول گئی آباد دیہات ول گئی آباد خبر کتیا بچر امی کاروبار کرن پن ولی خرچہ پری کرے انسان کشیر مز یا بلکہ پور دنیا میں تم مسلمان تم پور خرچ وری امی مز کر دپن آج قربانی سیزن آج انو دیہات پہ قربان پتہ سا کرو سیزنس مز تاکہ وری خرچ نیر اپری چھنا کرن یہ چیز چھ امس ذہنس مز یوان کہ یوتاہ مسلمان نے خرچ نیرن ام سی معیشت ترقی کرن شریعت کت غریبن پہ لازم کرم قربانی تمس پڑھائی کرنا مالدارس پہ صاحب نصابس پہ کن غریبس ون کا لازمن چی قربانی کریں شریعت ون سا چی لازم قربانی کر غریبس تھو نا شریعت قربانی کی تمس چھئی نا قربانی غریبس اس مسکین اللہ تعالیٰ فرماؤن کہ امس دیو ام مز تھی ماز ام سن چول دز ام سن بچیرس میسر آسن کی امس غذا خاطر کی اخ مستقل حصہ تھو شریعت ام قربانی ماز مز کمس خاطر غریبس کچھ نہ آ گو پانس خاطر بیا گو رشتہ دار ہمسائے خاطر اور بیا سو غربان حق اخ مز معلوم سب جو غریب کا چھ گسن بچے ختم ہون کر ات مزے غریب سن مستقل ہس اس تے غریب سن چول چھ دزن اس سے بارے ایم چھ ساری شیطانی خیالات ات مش ان کا رحمانی خیال اور بشن کا رت خیالات تے رت مشورہ کے ای پوس کے استعمال کر اس کوئی مسئلہ کیا تم کا چھ زائے گسن یہ چھ اپش اجر میلن بش خبر کر جان کاروبار پکن خبر کر جان زندگی بیچارن آباد گسن بہرحال اخش میں عرض کروں دیم چیز قربانی چھواریا زیادہ فضیلت کرمس بیان حضرت رسول پاک علیہ الصلوۃ والسلام قرآن پاک اس مت شامی اہمیت مز بیان کرن اور بیا قرآن پاک اس مز ونی شعائر اسلام شعار شعار ان خاص علامت اسلام تو حضرت نبی پاک علیہ الصلوۃ والسلام قرآن چھواریا زیادہ فضیلت بیان احادیث واریا بس میں اخ حدیث بیان کروں اچھا بس اس میں شو بیان آسن اصل چھ مسائلن پروگرام بل وے کہ تھوڑا بہت امش اہمیت تے معلوم آسن اخ حدیث پاک کر بہ تلاوت اور تمک مفہوم ون جلدی جلدی مست مگر شو یاد تھا ون حضرت زید ابن ارقم چھ اخ صحابی رسول رضی اللہ تعالی عنہ مسند احمد اس میں روایت یا ترمذی میں روایت حضرت زید ابن ارقم فرماون کہ صاحب سب کو عرض یا رسول اللہ صلی اللہ علیہ وسلم ما ھذہ الاضاحی استے قربانی کرن چھ یہ کیا چھ ان کیا کہ کچھ جانور چھ قربان کرن تو ان بون تے اصل پر خلاص ان حضرت رسول اکرم صلی اللہ علیہ وسلم قربان کرن کیس کرنا تیم سات حضرت قربان کرے ہیں صاحب سمجھ چھ معلوم کیا جانور چھ قربان گسن کم کی ہیں چھ معلوم اس لیے او یہ ون کے کہ ما ھذہ الاضاحی یہ جانور کیا چھ یہ کمک جانور چھ یہ اونٹ چھ یہ گاو چھ یہ بدل کا جانور چھ سوال چھ اتھ متعلق کی سوال چھ قربانی ہنس حقیقت اس ماہیت اس متعلق کہ ام قربانی حقیقت کیا چھ ام قربانی تاریخ کیا چھ یہ کت بنیاد پر چھ کرن یہ حضرت تو قربان سمجھ آو تے ما ھذہ الاضاحی یا رسول اللہ حضرت قربانی کیا چھ امش حقیقت کیا چھ ام پس منظر کیا چھ امش تاریخ کیا چھ اس کیا چھ قربانی کرن فرموک نبی پاک علیہ الصلوۃ والسلام سنت ابیکم ابراہیم علیہ الصلوۃ والسلام صحابہ یہ تہس والس ابھی کو مانا گا تمہارا باپ یہ تہس مالس حضرت ابراہیم علیہ الصلوۃ والسلام طریق سنت مانا طریق چھ تہد تو کھل تو کیا پھرو سنت ابیکم سنت مانا گا طریق مگر تہس مول سن طریق کیا حضرت ابراہیم علیہ الصلوۃ والسلام اس کا سن مول ہاں با صحابہ اس نسبی اولاد حضرت ابراہیم علیہ الصلوۃ والسلام قریشی
حضرت نبی صلی اللہ علیہ وسلم خاندان اس نہ کہ صحابہ حضرت اسماعیل سن خاندان ایک اور تمن کو سوس نسبی مول حضرت ابراہیم علیہ الصلوۃ والسلام اس سے بعض صحابہ اس نسبی اولاد حضرت ابراہیم علیہ الصلوۃ والسلام بعض اس نسبی کے بعض اس روحانی سائر نہیں مسلمانن چ روحانی مول حضرت ابراہیم علیہ الصلوۃ والسلام چاکن کین اس سے فنو سنت ابیکم اگر کا تم خاندان کا اس تمس کون چ اشاعت تشی نسبی مول حضرت ابراہیم علیہ الصلوۃ والسلام اگر نہ کا تم خاندان کو اس کے تم مانے گا چون مول چ روحانی حضرت ابراہیم علیہ الصلوۃ والسلام بس من اس اشن تم خاندان کے اس کے ونو ابراہیم علیہ الصلوۃ والسلام چ سون والد محترم مگر روحانی اعتبار نسبی اعتبار نہ کین دے فرما سنت ابیکم صحابہ تو شو مول میم قربانی حقیقت کیا چ تو شو جواب کم اعتبار آو جواب آو نہ کی صحابہ ایش چھاو صحابہ ایش اونٹ صحابہ ایش بدل کا جانور ایش بیڑی ایسا یہ کیا سن دم تیا ون ون کی اس لیے کہ حضرت سب صحابہ کیا سوال چھ کرن یم چھ جانور اس متعلق سوال کرن کہ یم چھ ایم جانور کس حقیقت اس متعلق سوال کرن یہ کس بنیاد پر چھو تے قربان کرن یہ کیا چھو تے حضرت ذبح کرن اس لیے جواب سنت ابیکم ابراہیم علیہ الصلوۃ والسلام یہ اخ فضیلت اخ جملہ سمجھ سمجھا حدیث پاک چھ طویل سو کر سوری تلاوت گڈن ارشاد کیا فرمو اس کا بنیاد اس پر شکر سنت ابیکم صحابہ یہ سنس والد محترم سن یا تہنس والد محترم حضرت ابراہیم سن طریقہ علیہ الصلوۃ والسلام سمجھا یہ کیا شو حضرت کرم قربان تو دیو جواب بس نہ تو شو سمجھن کے کیا چھ کرم حضرت قربان جانور حضرت ابراہیم علیہ الصلوۃ والسلام چھ جانور ذبح کرمت کی کن کرمت چھ حضرت کو نہ جانور کی مگر حضرت چن فرما سنت ابیکم صحابہ یہ شیش نہ یہ شو والد سبن طریق یہ کم سن طریق حالانکہ اگر اس وشو یہ سن طریق حضرت ابراہیم علیہ الصلوۃ والسلام ابراہیم علیہ الصلوۃ والسلام نے طریق کیا چھ کو سر بجے تو سری حضرات مختصر وقت نیم قرآن پاک اس میں شی سوری مسلمت بیان کرنے واقعہ مت بیان کرنے حضرت ابراہیم علیہ الصلوۃ والسلام اس میلو نچو نچو تی کم سات میلو مفسرین چ فرماون یا اس حضرت دنمت وہر یا ست اخت زوری حضرت ابراہیم علیہ الصلوۃ والسلام سے واسے مبارک یا ست شیت وہر حضرت ابراہیم علیہ الصلوۃ مختلف اقوال یعنی تقریبا ہت اس قریب وت مت اولاد اس کے اللہ تعالی اس کر منگ منگ پروردگار اولاد دے یس میون مشن پکنا ہے بنو اللہ تعالی فرمس کیا پروا چھن اس ہسا کرو اچ اخ نچو اخ اتا میلو حضرت ابراہیم علیہ الصلوۃ والسلام اس اولاد حضرت اسماعیل علیہ الصلوۃ والسلام ز اولاد اس حضرت اسماعیل علیہ حضرت ابراہیم علیہ الصلوۃ والسلام اس اخو حضرت اسماعیل علیہ الصلوۃ والسلام بے میرو ام پ دویم اولاد حضرت اسحاق علیہ الصلوۃ والسلام چ قران پاک اس مز نافلۃ لک ی کوریس ہدیتن چ باق اولاد اتا حضرت اسحاق علیہ الصلوۃ حضرت ابراہیم علیہ الصلوۃ والسلام اس زگار واجنی اخو حضرت ہاجرہ علیہ الصلوۃ والسلام اور بھی حضرت سارہ علیہ الصلوۃ والسلام حضرت ہاجرہ اس والدہ حضرت اسماعیل علیہ الصلوۃ والسلام اور حضرت ہاجرہ اس والدہ حضرت اسحاق علیہ الصلوۃ والسلام تو ایسے شکل میں پیر روز پڑھم کہ ہم ساتھ قوم لوط اس اللہ تعالی عذاب کرنو فرشتن ہے تم ساتھ ائے تم گونے حضرت ابراہیم علیہ الصلوۃ والسلام تیمو کو راخ بشڑا اخ تیار یعنی کوشی پڑھو نو ساول پوت مور تیمو پت انو تیار کر نیمن مہمانن رکھے تیمو اس کھاون کے تر مہمان اس تیمو فرشت انسانی شکل میں زمی تیمو مون تناول کرن کہ ابراہیم علیہ الصلوۃ والسلام خوش فوجد فی نفسی خیفہ قرآن پاک فرمان تم ڈرے تم من گو خوف کیا جی تم دوک طریقو سی اگر کان ڈاک ہوئی ہے ڈاک ڈکیٹی کرنے کان یہ لٹے ہیں لا ایسے کیسے منان حملہ کرنے عزت لٹائی ہے مال لٹائی ہے زندگی کرے برباد حملہ کرے نقصان کرے زوز جان سے عزت صاحب روز تم ساتھ اس نے کہا دشمن تیلی تحت گرس میں تریسی سرداؤن کی تم اس دبر یہ می گھر کس تری سردا ہوتا گھر سے کون اس عزت لٹائی تم گھر مال ہے کون اس نیت کے تم گھر کس کوئی چیز سے کون نقصان وات نہیں یعنی تم اس نمک حلال سمجھن پن اسمان اس وے کرن اس نمک کھرے نہیں آج یہ گھر انسان کھون تج گھر اس چھنا وات نہ ونس ایم سی والے سب اس کھنی مس پالن تم سی والے سب پریشان کرن ایم سی وا ماج بیچے دوت چون تم سی ماج اسن وات نہ ازک ساری بگڑی مت اور ازک مزاج بگڑیو مت سور چھ گڈ اصل پٹھ یون جم ڈاک تراون وے گڈ چھ اصل پٹھ مس دوستان لاگن وشن کی مال کتن چھ سورے کتن چھ اصل پٹھ دوستان لاگن تمش پت پئی اسن سون کتن چھ پوس کتن چھ اپ اند ڈکیٹی کرنی تا انیون سورے
سوری تلت یہ عجیب تازی مگر تمہ سات انسانیت عیز بگڑی مس کہ اگر تھی عربی تاریخ پڑھو یوت اس عرب بگڑمت یوت آج موجودہ دنیا بگڑمت نبی پاک علیہ الصلوۃ والسلام آئے کفار مکہ حمل کرنے آئے نا تہ معلوم ہجرت کس موقع پہ حضرت نبی پاک علیہ الصلوۃ والسلام چارپا پہ تشریف فرما عرب والن کی امانت سے حضرت نش عرب والن امانت یم جانی دشمن تمو امانت تھام سنس حضرت نبی پاک علیہ الصلوۃ والسلام نش حضرت درائی آئی تم بارس سیکھ لگاؤن قرآن پاکن فرمو کہ عمر رمیت از رمیت ولکن اللہ رما میں محبوب سے لگوت نا سیکھ کی یہ واتنو اس تہن اشن تامت اور تم گئی ان یعنی تم ناؤن ات کی درو رسول پاک علیہ الصلوۃ والسلام حضرت علی السلام علی تھا سانی چار پائے پر تشریف اور فلانی فلانی قبر سن امانت سے میں تمن دی امانت یعنی اکی سیکنڈ شن خیال کر نبی پاک علیہ الصلوۃ والسلام یم چھ تلوار ہے اگر نہ مل بن امن یہ حضرت علی اس قتل کرت یہ اس تصور ایک سن بدل نمن بیا قتل کرت اور گھرس مزہ گھسن کی کتنے پرانا مشکل نبر کر ازک دن موجودہ دنیا وچو امن ناس پنس تہذیبس پہ حمل کر اور علاقن مز دن مسلمان روزن کی پریشان یہ کر پنس زمین پر حمل کر تم سات اس یوت گروت انسانیت کی تم کافر تم بت پرست تم مشرقی مگر عیس گراوٹ اس تمن کی عیس گراوٹ اس نام آج تہذیب کس ناوس پہ کھلواڑ امت کر آج ترقی ہندس ناوس پہ اور تہذیب کس ناوس پہ اور ترقی کیا وایا دعوا کران تھی پیشو یہ دعوا انسانیت اسی نش اخلاق اسی نش یہ سوری بالکل ڈھونک امت مسلم دھوک دن درندوں کھت بدترین انسان ان میں کان درندوں صفت ورائی کان انسانی صفت کی ان میں کان اخلاقی معیار کی ساری کھت زیادہ سورو کھت بدتر بنے مت پہ بھیڑیا حمل چھنا کریں پہ ہون حمل کران سن وچن کیا عزت وول چا بے عزت چا ضرورت مند مش پریشان مش غریب مش سن یہ وچن کہ سہ کھون تو اس درند یم سی تم سن حمل اتھے پہ امہ کھت زیادہ سے گرے مت تھی وچن چھ سارے امیجی دنیا تھی بروٹ کن البتہ تمہ سات زمان اس نی کمچ آج برو پانچ ساس وری پات گھو تھی یا شی ساس وری پات یوت اس دنیا گرمت آج ترقی مگر درندانہ صفات کا اخلاقی زندگی چھ کی کا رست شوبی زندگی چھ کی ہاں دعوا چار دورس مز مگر واقعی تم اگر مشرق تم اگر بے دین تم اگر تارکن تو آفتابس پوجا کر مگر اخلاقی اعتبار نم عیس گراوٹ آم کہین حضرت ابراہیم علیہ الصلوۃ والسلام سی تم آئی تمو مون کھیون کیاز مونک نو کھیون تم فرشتہ فرشتہ کت کھین مگر حضرت آو سمجھ کہ شاید ما آئی ڈاک تراؤن اما مال اٹھاؤن اما کر بدل کی جانی نقصان اس سے قرآن باپ فرمان تم کھوج یہ نہیں کیا کہ یہ کیا کھوک نا امہ موجود کھوج نا ہم موجود اس آو یہ امہ موجود کھیون کی خبر نقصان ما کر اگر کھی تیل بہ مامون تیل بالکل مطمئن یہ کر میس گھرس کن اعتبار نقصان فرمک اللہ تعالیٰ کلو او فرشت او جوانو تہ کیا کھیو تمو فرمس حضرت اس کت کھیمو اس فرشت اس خدا اس کت کھیو اس کت سہ بہرحال تقاض کھین چین اچھا کیا کرنے آو تھی اس آئی تے بشارت دن کمچ اکس اولاد سنز اچھا اولاد سنز کیا فرمو حضرت سارے علیہ الصلوۃ والسلام بوزن قرآن پاک فرماؤ فسکت وجہہا تم لگ کت پڑھ قال انی عجوز عقیم میں بنی اولاد بس ماج اسمس اور بس بڑھیا میں اس جوانی مز صلاحیت اولاد جنس تو یل میں جوانی مز ملو بس صلاحیت قال انی عجوز عقیم بس اخ بانج بس بہ عقیم مانا بڑھیا عجوز مانا بڑھیا اور عقیم مانا بانج اخس بہ بڑھ گمس بیس بانج من سوار گمت نہ عمر اولاد جنس نہ حالات تھی قرآن فرمس فرشتو قال و كذلك فرمس پروردگار چھنا فاصلہ کو اتھے پٹ میلی چھ سو بڑ شخص بان چھ تل دی کری پروردگار اتا چھ سو مگس پریشان اور ریشان تی میلو حضرت اسحاق علیہ الصلوۃ مگر چھ دویم اولاد سمجھا وا یہو چھ دوک دیون تی من دبن کی زبا کرنا حضرت اسحاق علیہ الصلوۃ والسلام حالانکہ مسل شنی کی ای میلو ام پت حضرت اسحاق علیہ الصلوۃ والسلام اگر اللہ تعالی زوق دیو تاریخ اس مطالعہ کرنس تو یہ سمجھ کہ حضرت اسحاق علیہ الصلوۃ والسلام اس نے کہیں تھی یہ دن خطا تحریف آمز کرنے کا تورات اس میں یہ بالکل واضح علامت کہ تورات سے تحریف کرنے مشین تم دلائل بیان کرنے اس لیے کہ اس الجھو تھے اس پر برل آسن اخ ذہن اخ تیار کرمت
بس عرض کر حضرت اسماعیل علیہ الصلوۃ والسلام سے ملو آ حکم کرنا اے ابراہیم علیہ الصلوۃ والسلام یہ اکلوتا بیٹا پنی گرواج حضرت حاجرہ علیہ الصلوۃ والسلام سے تنی ام سی تحت وادی مز تراوی یتن کہم چی وبد اس بالکل پتھریلی زمین چھ بواد زی زرع عند بیتک المحرم قرآن پاکس مز تحت وادی مز اس گرے زی زرع چھ یتن صلاحیت کان چیز وبدار اس بالکل پتھریلی زمین چھ وہ تہ سبزار آمت البتہ پیشن گوئی قیامت حضرت فرمائے تھی اک مکن پہاڑ سبزار پھیرے جو قیامت آئے سمجھ آؤ نہ اس تم سبزار وبزار آسان کہ بالکل کنن مز کیا کھسے بہرحال آئے حضرت ابراہیم علیہ السلام وسلم پکنے کم دشوئی یہ وہ نیک نہیں کیا پلاننگ کیا اللہ تعالیٰ حکم کیا تل پکیو نیرو حضرت اسماعیل علیہ السلام وسلم ون بالکل لکٹ معصوم بچہ آئے تران بیت اللہ کری اچھن کان بستی اچھن کہین بالکل کہن چھین ات پتہ قبیلے جرما پت سی تم آب وچ مکس مز اس یم سات حضرت حاجرہ اور حضرت اسماعیل علیہ السلام آو ترا تم سات اس تچ چڑ تھی کہین وجہ تجب دلیل کیا یل نہ آب تو چڑ کٹ وچ جانور چھ تات جائے روزن یا جائے آب چھ آسو تم وچھو اوے چھ فکائی کرام اخ مسئلہ کرن تیمم مس بیان مے ون تم سات تو کہ اگر کانسی آج وچھنے یہ علاقس مز آب یا نشا زشیر سے علامت اخ سبزار علامت بیشو جانور چلت پھرت علامت آس یت جائے جانور چلت پھرت آئے زنجو قریبس مز آب سمجھ آوا اگر نہ جانور چلت پھرت آئے زنجو گسو ریگستان مز وچھن کان جانور دیتا کیا یہ نہ وجہ کیا یل نہ آب وچھ تم کو گسن آس ہر انسان چھنا تریشن ضرورت آسن پکنے تن گڑس تم ریگستان مز پکنا نسا ہیکن سا پکن اونٹ ہیکن بس ریگستان مز سفر کر جانور تھی تمہن پی آب کت روزو اس لیے اس چڑ تر کہین اوے کور میں عرض یعنی کہیں بالکل نوس انسان مز کا نوس جانور مز کا کہیں بالکل سوری وادی خالی بالکل نہ انسان نہ جانور کہیں چیز چھ آ حضرت ابراہیم علیہ الصلوۃ والسلام ترخم اتھی بس یہ سب تھوڑا بہت کیا سامان سر یہ سفرس پہ اس سو سب وتم بون حضرت ابراہیم علیہ الصلوۃ والسلام اونٹس رخ کر واپس مصر کن بلکہ شام کن حضرت حاجرہ وچھن ام ترس گھر وی یہ کت درو آلو کورس اے ابراہیم اِس ترت یہ حضرت ابراہیم علیہ الصلوۃ والسلام دن پھ کن نظر وزر کی یہ گئی خدا سن عاشقی کرنے سمجھ آؤ آج گئی سن دعوا کرنا خدا سن عاشق تو خدا سے محبت کرنے وی عاشقی گئی آہ نہ کر لبوں کو سی عشق ہے دل لگی نہیں سینے پہ تیر کھائے جا یعنی زبان حال سے کہہ دے کہ ہاں ستائے جا عاشقی گئی ہے کہ عاشق چون چون چرا کرن کہ کیا یہ کت پوٹ میں کیا چھو قربان کرن میں کیا چھو یہ کرن پروردگارا اتمس کیا میری چا ہوں کیا میری بس چون چرا ورن چھار بند بندگی کرن یہ چون چرا کر شیطان کر چون چرا ونم نا قال انا خیر منه پروردگارا بسوس نا اس آدم سن کو بہتر خلقتنی من نار وخلقته من طین بونوت اس نار سے بونوت میں سے اور ان چون چرا گو کیا فخرج منها فانك رجيم دفع گس شو میں دربار اس لائق جن چون چرا ول چن چلن خاموشی بس عاشقی گئی ہے اس مس سمجھا معشوق سن ہر حکم کرے عاشق تسلیم ان کے کیا جے کت پوی اس مس کیا فائدہ ابراہیم علیہ السلام چ چون چرا کرن ابراہیم نارس پر چھ وٹ لگاو کی نہیں بالکل پروردگار بشو سنا ہے ظالم ما پروردگار یہ نہیں کیا ظالم پر کیا مسئلہ زندگی سے تمس قدر پیش کرے تم زندگی نظران تمس پیش کر زالے تو تیل تم نقصان کہیں عاشق کا شزا حارم کن حارم چھو یہ قربانی چھئی عاشقان عمل یہ ہشناو مسلمان کت پوچھ پنس پروردگار سے عاشقی تے محبت کم سن دیوال کت پوچھ مسلمان اس بنو آگے سن سمجھا ہوا سنی بغاوت کرے دین اس خلاف زندگی گزار تیل تو شبو خدا سن دیوان بارحال رہی تھی یہاں بس عرض کرن کہ حضرت ابراہیم علیہ الصلوۃ والسلام تھی اتھن وے تو درائی واپس حضرت حاجرہ شک رکھ لگاون اے ابراہیم کو ترائی تھی اس کے مست رہی تھی آ نشو علاقہ یہ تھی نشو انسان یہ تھی نشو دکان نشو کھیتی باڑی ہے کر کھمو تو اس کو ترائی تھی اوٹ سے آ تمہیں شنے سوال کرن تمہیں مش پتا حالات کیا چھو حضرت ابراہیم علیہ الصلوۃ والسلام واپس تشریف نیو حضرت چھو نہ پاس پھیرا نشو جواب دیو تو وچھو دل کیا چھو اللہ تعالی پر فدائیت فنائیت کیا چھو بے لگو حضرت حاجران کنے اے ابراہیم اس کے مستر رہتی تھی خاموش حضرت ابراہیم اسم پکن چی بروٹ کنے تریم لیٹ باشو حضرت حاجران اس کی کتنا دلیل چھ پس اے ابراہیم اس کے مستر رہی جواب آؤن کی تیمن باشو کش خدا سن نبی یا
یس نہ ہنگتہ مگر واپس نیران امس اللہ تعالیٰ کی حکم کو فرمس کیا پروردگارن کر یہ حکم کی یم ترجک اتھی زبان نے کہ کیا ہلو پر مبارک مقدس کل ہلو کہ ہاں پروردگار حکم چھ فرمس اذن تمس نیر تیل ابراہیم خدا سوال لن یضیعنا امس پروردگار سے حکم سے اس یہ ترے سو پروردگار کرنا زائی تھی تیل نیر خدا سوال اچھن کا پرواہ کا غم تیل کے یہ خدا سے حکم سے ترے تیل کے پانی سو سو انتظام یہ تی نہ چھ آب نہ چھ کھیتی باڑی نہ چھ کا انسان نیر سو کر پانی اس رشت چھن کہیں غم تو کا پرواہ تو چھ دل کے وسط رہا دیا علیہ الصلوۃ والسلام بہرحال توش گو ختم اس کے سے توش گو ختم حضرت اسماعیل اسن چلا و تو چھ مولوم کیا تم سری وا کیا چھ بوجھ میت چھ حضرت ہاجرہ صفا پر مروا مروا پر صفا صفا پر مروا اور یور سٹ سٹ کرن کیا ج پنس اولاد اس پنن گشم برداشت مگر اولاد اس کیا کر بہرحال تو چھ پت پئی کیا گو زمزم کی ہور درا سوری بہرحال یتھ حضرت ابراہیم علیہ الصلوۃ والسلام سے اولاد بڑ پہم گو کس ور گو تفسیر مظہری اس مش لکھت بہبور بہت حضرت اسماعیل علیہ الصلوۃ والسلام اور چھکے مک اولاد بجرک اولاد یل بڑس اولاد چھ مینن تمس سارے نگاہ آسن تمس کن چھنا سہ پشور آسن پت برو تمس وچن وچن آسن کہ کر گسم یہ بوڑھ پت کر مین کام پت کر بنی مین یہ سی بوجھ ہلکہ کرنک ذریعہ کر بن مین تو ابراہیم علیہ الصلوۃ والسلام اکھ وپر ضرورت خدمت تھی اور بیش امس نظر حضرت اسماعیل علیہ الصلوۃ والسلام کن یہ مین مشن برو پکن وول نفر امس ست کوتاہ محبت آس سہ بہر بہبور ووت یا علامہ بغوی علیہ رحمہ فرماون معلم تنزیل مس کہ تروور ووت حضرت اسماعیل علیہ الصلوۃ والسلام جمہور فرماون کہ بالغ گو یا بلوغ دس قریب ووت قرآن پاکس مجھ فلما بلغ معہ السعی یم سات بالغ گو حضرت اسماعیل علیہ الصلوۃ والسلام تھوڑا اس چلت پھرت حضرت ابراہیم علیہ الصلوۃ والسلام سے کرن اور کام اس کرن تمہیں کتا نگاہ چھ آسن بہرحال حضرت ابراہیم علیہ الصلوۃ والسلام چھ اکدم آرام فرما خواب اس من چوشن پنس اولاد شراخ لگت یعنی ذبح کر اور سارے معلوم نبی سن خواب چھ وہی آسن حضرت ابراہیم علیہ الصلوۃ والسلام چھ ونان کہ خواب وچھ ول بیل یہ تو پتہ وچھو پتہ سوچو نا عاشق دی دیوانگی چھ گئی حضرت اسماعیل علیہ الصلوۃ والسلام یا بنیا انی اراک فی المنام اے میں ٹاٹ نے چیا میں وچھو کہ خواب اس من ان ازبہو کا وسط ذبح کرم میں اسے چھڑ چلو مس تم زور ما دا ترا چون رائے کیا چھ مفسرین چھ فرمان اسماعیل مان ہے یا نہ مان ہے تہ جس نو خواب مز یون کہ اسماعیل تیار گسی نا یعنی چھ چھڑ چلاو مگر تیل تیس وشن کی مین تربیت کس چھ یس میں پنس اولاد اس تربیت پر تمک نتیج کی چھ اسے فرمان فن زور ما ذا ترا اسماعیل بیٹا چون کیا بیٹا رہا ہے یعنی کرن چھ میں تیل تی میں کرن چھ میں حکم چھ بہ پھیر نہ پاتھ کے مگر آزماؤں چھ پنس اولاد اس کہ میون اولاد کیا ون میں ام سن طرف کیا جواب آس یہ کوتا تیار چھ خدا سن خاطر قربان گسس میں بیٹا چون کیا رہا چھ فرمس یا ابتف الما تؤمر ستجدنی انشاء اللہ من الصابرین ابا جان سکر تھی امک سے حکم آوئی کرن امک مانا گو بکرس کوشیر پر تشریح امک مانا گو ابا جان چاہوئی نا چھل چلانو حکم تو فرمس ابا جان مین گردن گئے پیش چان چھل خاطر سمجھا با بکرن واد گردن چھ مین تیار سے چلاو چھل اف الما تؤمر ستجدنی انشاء اللہ من الصابرین ناس تروا اور شہدت اسماعیل علیہ تربیت کیا اس آشن پنچا ورس تے یت ذہن آسن اس اس بہور حضرت اسماعیل علیہ السلام ذہن چھ کیا فرمس باشس تیار ابا جان کا پرواہ نہیں مشو خدا اس خاطر قربان گسن چھ مین سعادت چھ مین کامیابی اخ چھ یہ چیز یہ چھ نشہ تعجب اس کہ جوان چھ دون پروردگار بالکل تیار بچانے حکم خاطر اور بے کہ ستجدنی انشاء اللہ من الصابرین ولین ہن صفت ولی چھ آسن پور زندگی محنت مشقت کرن اور کوتا پچھ آخرس پر اتھ مقام سوات س انانیت نیر سوری کیا چھ وچھنا ستجدنی معنی ابا جان انشاء اللہ لبخ سے میں کم مس صابرین مس یعنی اللہ تعالی شی میں توفیق عطا کرم مین کا تگن گڑی نہیں کی سمجھا ہوتا ہے اور بے کیا میرا صابرین صابرو مس ان کی تنے تناسی نے بوئی ہوت خلاص کتر قربان گسن وول کے صبر کرن وول کے میں برو چھ واریا اور بڑی جس کو خلاص کتر صبر کرن بچس تم مز اخر نفر نہ گمن نہ فخر نہ کیا تو شو تربیت کیا چھ اس بہو چھ حضرت اسماعیل علیہ الصلوۃ والسلام چھ نا کہ کس نے سکھایا آداب اسماعیل کو آداب فرزندی چھ نا ون سو شاید کیا چھ ون اس مشن پوری یاد کے واقعی کی کیا تربیت اس حضرت اسماعیل علیہ الصلوۃ والسلام اس گمس بارہ بس بخش حضرت حاجرہ اسما مونک ہوئیں
کوت گژھو أسۍ گژھو جنگل تامتھ پکان چھِ یِم یُتھُے پکان چھِ شیطانن دوٚپ ہو یہِ گژھِ ہا قۄربان حضرت اسماعیل علیہ الصلوۃ والسلام اور ابراہیم کریا قۄربان علیہ الصلوۃ والسلام آسمانس مچھ ہلچل خبر کیٛاہ مقام کرِ اللہ تعالیٰ عطا حضرت ابراہیم علیہ الصلوۃ والسلام اور حضرت اسماعیل خبر کوٚر تٔمۍ دوٚپ نہ کینت کیٛاہ چھُ کرُن کانٛہہ چال بٲزی چھِ کرٕنۍ کہِ یہِ پلانِنگ چھِ ختم یہِ کٲم چھِ رُکاوٕنۍ اس لیے کہِ معلوم چھُنہٕ کیٛاہ مقام میلہِ یِمن دۄشوٕنی حضراتن آسما چھُ یژھان یہِ گژھِ گژھُن بہرحال گوٚو معلمہ تنزیل علما بغوی فرماوان گوٚو شیطان لعین حضرت حاجرہ علیہ الصلوۃ والسلامس نِش خواتین چھِ آسان فوراً یِمن بہکاوس منٛز اور بیٚیہِ چھِ تِم کمزور تہِ آسان تِمن پتہٕ چھُ فوراً ہٮ۪کان حٲوی گٔژھِتھ أمِس حاجرہ تہِ چھُ یہِ مولوٗم مٲلۍ پتھر کوٚت درٛایہِ أمِس مےٚ کَتہِ چھُ مولوٗم تِم گٔے جنگل تامتھ دوٚپمَس کیٛاہ کرنہِ گٔے تِم آسن گٔمٕتۍ لٔکٕر اَننہِ بیٚیہِ کیٛاہ کَرن جنٛگلہٕ تِم دوٚپمَس نہ نہ تِم گٔے نہٕ لٔکٕر اَننہِ کیٚنٛہہ دوٚپمَس ہے تیٚلہِ کیٛاہ کَرنہِ گژھن تورٕ دوٚپمَس ژےٚ چھُ یا مولوٗم ابراہیم علیہ الصلوۃ والسلام گوٚو پنٛنِس نیٚچوِس حضرت اسماعیلَس ذبح کرنہٕ خٲطرٕ دوٚپمَس ژےٚ چھُ یا دٮ۪ماغ صحیح کیٛاہ مول کَرِ ہا پنٛنِس اولادَس ذبح اور بیٚیہِ ابراہیم علیہ الصلوۃ والسلام سُہ چھُ تیوٗت خۄش پنٛنِس اولادَس سُہ چھُ تیوٗت تٔمِس محبت کران یہِ چھا تصوُر کہِ ابراہیم کَرِ پنٛنِس اولادَس ذبح یہِ چھُنہٕ وَسُن مول یور کیٚنٛہہ ژٕ کیٛاہ وَنان مےٚ دوٚپمَس سُہ ہا کَرے تٔمِس قتٕل تٔمِس کَرِ سُہ ذبح تٔمِس کیٛازِ کَرٮ۪س مےٚ وَن تہٕ کیٛازِ کَرٮ۪س ذبح تٔمِس کیٛاہ خطا چھُ یہِ چھُ أمِس ٹوٹھ تھاوُن واریاہ زیادٕ یُس پروردِگار سُنٛد حُکُم چھُس نہ تٔمِس چھُ اللہ تعالیٰ ہن حُکُم وۄنۍ بوٗزِو حضرت حاجرہ علیہ سٕنٛز جواب فرمٲیِس ییٚلہِ اللہ تعالیٰ ہن تٔمِس حُکُم چھُ کوٚرمُت تیٚلہِ کۄس گٔے حاجرہ درمیانَس منٛز حٲیِل گژھن واجہِ دوٚپمَس بہٕ کۄس گٔیَس تیٚلہِ ییٚلہِ رۄبَن حُکُم کوٚر مےٚ چھُنہٕ کانٛہہ تَتھ منٛز دخل کَرُن تیٚلہِ کِہیٖنۍ کَرِ نہٕ ذبح بہٕ تہِ چھَس رٲز تیٚلہِ سَمجھ آو تُہۍ وٕچھِو نہ کیٛاہ دِل ٲسۍ اَسہِ سَمجھ آوا تۄہہِ خاتوٗن چھُ خاتوٗن اور بُجرُک اولاد چھُ یہِ نہٕ کانٛہہ نفرت نہٕ کینٛہہ اسماعیل علیہ السلام ہیوٗ اولاد تُہۍ وٕچھِو حُکُم کیٛاہ دِل کیٛاہ اوس اللہ تعالیٰ سُنٛد تعلُق ییٚلہِ اللہ تعالیٰ سُنٛد حُکُم چھُ تیٚلہِ چھُنہٕ کٕہٕنۍ میانہِ طرفہٕ کانٛہہ اعتِرا آسہِ دوٚپُن ییٚتہِ تہِ گوٚو ناکام وۄنۍ کیٛاہ وۄنۍ اَتہِ شیطان آ یہِ بولتی گٔے بنٛد وۄنۍ ما چھُ اَتہِ کانٛہہ وقتٕے ما روٗز اَتہِ سوٚل فوراً گوٚو حضرت اسماعیل علیہ الصلوۃ والسلامس نِش دوٚپمَس اسماعیل ژےٚ چھے مولوٗم یہِ کوٚت درٛاوٕے ابراہیم علیہ السلام دوٚپمَس ہاں یہِ کَرِ مےٚ ذبح دوٚپمَس اَدٕ کھا وٕچھ یہِ أمۍ ژےٚ کیٛازِ کَرے ذبحٲیی بدل کانٛہہ جانوَر کٔرِن ذبح بدل کیٛاہ کٔرِن ژےٚ کیٛازِ کَرے ذبح دوٚپمَس پروردِگارَن کوٚرُس نہ حُکُم بہٕ چھُس خۄش خۄداے سٕنٛدِ خٲطرٕ قۄربان گژھنہٕ خٲطرٕ اَتہِ کیٛاہ کَرِ وۄنۍ حظ پَلٹیو حضرت ابراہیم علیہ الصلوۃ والسلام دوٚپُن وۄنۍ کَرٹ مےٚ اَتہِ مۄکلے دۄشوَے ہر وۄنۍ چھِ حضرت ابراہیم علیہ الصلوۃ والسلام آوُس دوٚپمَس ہے ابراہیم یہِ کیٛازِ کَرِہن ذبح دوٚپمَس پروردِگارَن کوٚرُن حُکُم وۄنۍ کیٛاہ مسلہٕ چھُ اَتہِ دوٚپمَس اَتہِ ژےٚ وٕچھِتھ خاب خاب کِس بُنیادَس پٮ۪ٹھ چھا کانٛہہ اِنسان پنٛنِس اولادَس قتٕل کَران خابٕے وٕچھِتھ پوٗرٕ چھُے خاب کَرُن جانوَر کَرُن ذبح بدل کانٛہہ کٲم کَر یہِ کیٛازِ کَرن اسماعیل ذبح یوٗت ٹوٹھ نیٚچوٗ یوٗت رُت اولاد چھُ یہِ کیٛازِ کَرن ذبح ابراہیم علیہ الصلوۃ والسلام فرمُت دفع گژھ مےٚ چھُ حُکُم آمُت اولاد ذبح کَرنَس اس لیے کَرٕ بہٕ ذبح اولادٕے تُلِکھ سَتھ کَنکٔری تہٕ لَگٲیِکھ چھِنہٕ تِم جمرایہِ اُقبا جمرایہِ وُستاح یِم چھِ تُہۍ تِم جمراتَن وٕچھان تِم حٲج صٲب چھِ کَنہِ آسان لگاوان اَوَے چھِ کٔشیٖر وٲلۍ گژھان کُنہِ ساتہٕ کَنہِ پَل ہٮ۪تھ تہِ چھِنہ گژھان حظ أسۍ چھِ دَوان دَوان گژھان تٔمِس چھِ پَتہٕ شاید شیطان چھُ أتی نہ تہٕ بوٚڑ پَہَم کَنہِ پَل لگاوَس اگر أچھ وٕچھ آوُس تہٕ خبر اوٚن ما گژھِ دُبارٕ یی نہٕ مےٚ کٔرِ یہِ چھُ بَدل اَکھ یادگار پروردِگارَن زِنٛدٕ تھٲومٕژ کہِ میٲنۍ ابراہیمَن اوس سۄ میانہِ رضا خٲطرٕ میون حُکُم پوٗرٕ کَرنہٕ خٲطرٕ شیطانَس اَتھٮ۪ن ترٛٮ۪ن جایَن کَنہِ لگاومژٕ اے ساروٕے نبیو تہٕ میانیو حاجو یُس تہِ حج کَرنہٕ خٲطرٕ یی اوس ابراہیم یاد چھِ تازٕ گار تھاوٕنۍ بیٚیہِ ابراہیم سُنٛد یاد چھِ بیٚیہِ تازٕ تھاوٕنۍ یہِ چھَنہٕ مٔشراوٕنۍ سارنٕے حاجَن گژھِ مولوٗم سَپدُن سارنٕے دُنیا والٮ۪ن کہِ ابراہیم علیہ الصلوۃ والسلام دِژ خۄدایَس خٲطرٕ قۄربٲنی سۄ یادگار تھاو تا قیامت تاز دِنہٕ وۄنۍ وٕچھِو میٲنۍ بَنٛد کِتھ پٲٹھۍ چھِ مےٚ پٮ۪ٹھ قۄربان گژھان سَمجھ آو کِتھ پٲٹھۍ چھِ وَسان ٲسۍ تَن دوٗر نہ چھُنہٕ حقیٖقتَن تہٕ شیطان آسان کیٚنٛہہ سَمجھ یہِ چھُ اَسہِ کٔشیٖر والٮ۪ن تھوٚمُت یاد تَتہِ کیٛاہ چھُ شیطان مارنہٕ چھُ گژھُن یہِ کٔمۍ وَنان شیطان مارنہٕ تَتہِ چھِ وَنان یِم ہسا چھُ کَم کٔرِو لگاوُن أمِس جَمرَس کیٛاہ چھِ لگاوُن اَتٮ۪ن آسہٕ حضرت ابراہیم علیہ السلام تَتٮ۪ن کَنہِ لگاوان ژٕ شیطانَس وۄنۍ چھُنہٕ سُہ تٔتی کیٚنٛہہ سَمجھ آوا سُہ چھُ کٔشیٖر منٛز ییٚتی مٲرتَن أسۍ تیٚلہِ اگر کٲنٛسہِ شیطان چھُ مارنٕے پنٛنِس نفسَس خلاف کٔرِنۍ شیطان مَرِ پانَے سَمجھ آوا سُہ گژھِ پانَے ذبح سُہ گژھِ پانَے قۄربان نَتہٕ چھُنہٕ ہُہ مانا آسان کِہیٖنۍ تہِ کُنہِ ساتہٕ پَتہٕ ژھٕنِن مطلب دیوارٕے بَمب لگٲیِتھ ژھٕنُن اوٚڑٲے تہِ دیوارٕے شیطانَس پوٚر سُہ مۄکلِتھ گوٚو شیطانٕے دَپا سٲری گژھن آباد تُہۍ چھُو مَسلہٕ اَسہِ چھُنہ کٲنٛسہِ آو پٕلانِنٛگ تہِ ذہنَس منٛز ہیٚکن نہ کٔرِتھ حظ یِم کَنہِ پَتہٕ لوٚگ اوس چھُنہٕ حظ تِم ویٖڈیو وایرَل گژھان تُہۍ چھِ وٕچھان تہٕ اَکھ بٕڑٕ اوس گوٚمُت سُہ اوس لٮ۪کھ کَرٕنۍ تٔمِس حظ تٔمِس أمسٕے حظ تِم حظ دوٚپ شاید ژھٕنُن ختمٕے کٔرِتھ تہٕ بہرحال عجیٖب عجیٖب ذہن چھُ اَسہِ چھِنہٕ أسۍ مُسلمانو شاید دیٖن آمُت سَمٕجھ اور کٔشیٖر وَن چھِ بہرحال واریاہ زیادٕ پٔستی دِنۍ اعتبار اَسہِ چھُنہٕ علم علم تہِ تیوٗت کیٚنٛہہ أسۍ دَپان شاید أتی چھُ شاید أتھۍ دیوارَس منٛزٕے تہٕ بہرحال اللہ تعالیٰ کٔرِنۍ صحیح فاہ مطلب اوس عرض کَران حضرت ابراہیم علیہ السلام درٛاو
پلتو شیطان واپس ات ما چلیو سی حضرت حاجرہ اس نش حضرت اسماعیل علیہ الصلوۃ والسلام اس نش حضرت ابراہیم علیہ الصلوۃ والسلام اس نش بہرحال آو حضرت اسماعیل علیہ السلام تیار کرنا وے پنی سوال سب شون علامہ بغوی علیہ رحمۃ اللہ علیہ تقریبا سارے مفسرین مس ابا جان یہ مس ہر کن کال کرے کہ اگر مس ہر کن کال کرے نا خبر چمائی شفقت ما گش حیل اللہ تزو حکم گش پور کے اس سے متھا الٹ لیٹا اس چنا قران پاک اس قران پاک فرماون مت اللہ فلما اسلم وتلہ للجبین یہ مس حضرت اسماعیل علیہ السلام او لٹا ون یہ دشووی میون حکم مو فلما اسلم اسلام معنا اسلم معنا تیار گئی حکم مون تمو سر جھکو کل جھکو میں حکم خاطر یہ دشوی تیار گئی حضرت ابراہیم تے حضرت اسماعیل علیہ الصلوۃ والسلام تے وتلہ للجبین آگئی جبہ جبہ ش عربی پڑھنن پیشانی جبین کوئی کیا اخر ساری اخس ہے سمجھا وا یا کہ یا یا چ جبین ون یچ ون جبہ جبہ چ تے کیا یعنی پیشانی کے بل ان الٹا الٹا حضرت اسماعیل علیہ الصلوۃ والسلام آیت من گنڈ تمس ابا جان بے کر کام پنیم پلو تھا سمیٹ اور بے کر جا احکام مین میں نے اماس بن سلام مین تمس اسماعیل ونی سلام بے کر کم پلو تھا سمیٹ چکو سی زیادہ خون لارن کہ اگر اما پچو پلو وچ خبر سما قسم زیادہ گمز اس سے تھوڑا گس ات لارن زیادہ گس اس لارن کہ پلو تھا پنے سمیٹ بے ونز میں نے ماج سلام اور بے ونز کیا پرواہ چھ اسماعیل جس پنس پر دیگر اس قدر قربانی اما جان غم کر جن کے اس ملو بیت تھے سمجھا کیا عجیب دل ہو سر بال حضرت اسماعیل علیہ السلام شور چلا تفسیر بغوی اس مشل کی تری لٹ حضرت اسماعیل علیہ حضرت ابراہیم علیہ السلام شور چلا پور تیز کر چھوٹ اور بازن کتاب مشیر کہ اگر کنی پٹ چلا ہن کنی گسن ٹکڑا مگر چھور چھن پکن کی پکنے چھن چھور بالکل اس لیے کہ چھور چھور کا طاقت چٹنس کے اللہ تعالی ال کو مس طاقت ترائی تلی شتمس تاثیر اس تلی چھور زبا کرے نارس مزا ابراہیم علیہ السلام تراون اللہ تعالی فرمس اے نار یین مین ابراہیم ستائے کیا کر یا نار کونی بردم و سلام علی ابراہیم مینس ابراہیم اس خط بن سلامتی مینس کسمس مس محبوب است مینس امس عاشقس گسم تکلیف واتو اور کوتا عاشق اس قرآن حضرت ابراہیم علیہ الصلوۃ والسلام قرآن پاک اس مش اللہ تعالی فرمان ابراہیم علیہ الصلوۃ والسلام اے ابراہیم اتخذ اللہ ابراہیم خلیلا س بنوگ میں پنن جگری یاد جگری دوس مگر ہم تو منگ بڑیو نا قربانی چھ نا یوں چھ میلن کس مقام تو مرتب کے یوں چھ خدا سن دوستی کس میلن کے ہے یہ خدا سن ولی شاید میرے تھے پٹی بات کھن سن ولی بات کھن سوچن کام ولی میلن کے بنن کے ایک بزرگن چھ لکھمت کہ اگر اس ولی سن ابتدائی زندگی وشو ابتدائی حالات وشو تم چھ اسن شود نہ انسان اس خطر کلیج پھاٹن خطر سے کافی تس بھیانک زندگی چھ اسن تم حالات تم مجادہ ہاں پچ فتوحات و اشیل اولیاء کو نظر تران اچھے مشن اچھے سلام اچھے عزت اچھے دعوت اچھے کے تمام یوں شن اسن گڈن کے دور اس مش پسومت اسن دمو پن پان اس حضرت ابراہیم علیہ السلام میں نے تم گئی یوں ہی کہ ابراہیم تجھ میون یار دوست اور انی جاہل کل الناس امام اس بنو میں تمام کائنات کا سردار ہر ملت مانی ہر چیز مانی ہر قوم مانی چھ یوں میلو نے عزت یوں مقام تو مرتبہ کے تمو شو پن زندگی ہن ارمان پروردگار خطر فدا کر کرمی وشو حضرت ابراہیم علیہ السلام ابتدائی زندگی کیا ونس پانی والے سب بس انت راغب کیا سزا روگردانی کرمس تم سے شینی بھائی لار جو من رکھا اے ابراہیم سنت ختم کرت تراو ایمان سانے بطر نظر روگردانی گریاو کٹنا ملک بدراو کرنا اور کم کم امتحانات اولاد چی ہوئی تراو نشی زبا کرن یوں ملے وہ مقام و مرتب حضرت ابراہیم علیہ السلام یوں شر مقام مرتب میرن کیا اللہ تعالیٰ فرماؤن اشا سا کر کیا امتحانات حضرت ابراہیم علیہ السلام کیا امتحانات کرس اور پت کیا کو فاتم مہن تم کے تم سری امتحان پاس پت کیا ونس اس اے ابراہیم انی جاعلک للناس اماما وای بنوکس اس امام تمام انسانوں تمام کائنات مگر تم پت قربانی پت امتحانوں پت مشکلات پت اچ مقام مرتب ملن حضرت ابراہیم علیہ الصلوۃ والسلام تو لٹو چھ چراون چھ چھ چل نہیں بے آج تیز کرنا بے چلاو چھ چل نہیں بے چلاو کن چل نہیں اللہ تعالیٰ فرمو جبرائیل اس میں جبرائیل فوراً گس کس دم ہے اور یہ کرن فدی کمیز بدل پیش حضرت اسماعیل علیہ السلام پیش میں کورس کیا کیا ان تشوی کیا مقول گئی پان میں کیا کت بات گئی حضرت ابراہیم علیہ السلام چھوٹ چلو تا چیز کمیز پر چلے مگر اراد کیا اس زبا کرنا اس اکشک کر بدور تو ہن قرآن پاک چھو پت فوراً فرماون
یُتھُے حضرت اسماعیل علیہ الصلوۃ والسلامس بدلہٕ فدیہ آو وَل فدیناہُ بِذِبحٍ عظیم، پتہٕ آو فدی دِنہٕ اکھ دُمبا، اللہ تعالیٰ چھُس فرماوان اے ابراہیم قد صدقت الرؤیا، ژےٚ کوٚرُتھ پَنُن خواب پوٗرٕ، اِنا کذالک نجزی من المحسنین، مےٚ لوٚبُکھ ژٕ نیکوکارو منٛز، مےٚ لوٚبُکھ ژٕ اطاعت والیو منٛز، مےٚ باسیوکھ ژٕ فرما بردارو منٛز لوٚبُکھ مےٚ ژٕ، ژٕ اوسُکھ نہٕ نافرمان کینٛہہ، ژٕ اوسُکھ نہٕ سمجھ آو خلاف ورزی کَرن وول، اِنا کذالک نجزی من المحسنین، ژٕ اوسُکھ نیکوکارو منٛز، یِتھے پٲٹھۍ چھِ أسۍ بدلہٕ دِوان نیکوکارن، یِتھے پٲٹھۍ چھِ أسۍ انعام دِوان نیکوکارن، کیاہ فرق، قد صدقت رؤیا، قد صدقت رؤیا، اے ابراہیم ژےٚ کوٚرُتھ پَنُن خواب پوٗرٕ، وٕچھو حظ یہِ سَمجھو جلدی بَرا سا، یہِ چھُ وۄنۍ سَمجھان کَتھ کَتھ، أسۍ ٲسۍ بہٕ اوسُس عرض کَران کہِ حضرت اِبراہیم علیہ الصلوۃ والسلام وٕچھ خاب، اِنی اَذبحُکَ، بیٹا مےٚ وٕچھُکھ ژٕ خابَس منٛز ذبح کَران، بہٕ اوسُس یَتھ ژٕ ذبح کَران، ییٚتہِ کوٚر حضرت اِبراہیم علیہ الصلوۃ والسلامو کیٛاہ کوٚرُکھ ذبح، اولاد کوٚرُکھ ذبح مگر گوٚو نہٕ کینٛہہ، وۄنۍ کُس گوٚو، دُم گوٚو ذبح، اللہ تعالیٰ فرمایا قد صدقت رؤیا، اے اِبراہیم ژےٚ کوٚرُتھ خاب پوٗرٕ، حالانکہِ اگر أسۍ وٕچھو نہٕ اَصٕل پٲٹھۍ پوٗرٕ مُطالعہ کَرو أسۍ تیٚلہِ چھُ باسان کہِ خاب گوٚو نہٕ پوٗرٕ کینٛہہ، ما گوٚو، تۄہہِ آوا سَمٕجھ میٲنۍ کَتھ، خابَس منٛز چھُ اِنی اَذبحُکَ کانٛہہ بیٹا، ژٕ اوسُکھ ذبح گژھان، ییٚتہِ گوٚو نہٕ حضرت اسماعیل علیہ الصلوۃ والسلام ذبح کینٛہہ، اور نہ چھِ کَرنٕے تٔمِس ذبح، شُرۍ چلووُکھ چلے نہٕ، حُکمے خۄداوَندی اوس، پروردِگار فرمان قد صدقت رؤیا، اِبراہیم خاب گوٚو مُکمل، خاب گوٚو پوٗرٕ، کِتھ پٲٹھۍ گوٚو خاب پوٗرٕ، خابٕے نے گوٚو پوٗرٕ، اَمیُک معنی گوٚو اے اِبراہیم علیہ الصلوۃ والسلام، یِم ژےٚ تا یِم حربہٕ ٲسۍ، یِم ژےٚ تا یِم فارمَلٹی آسہٕ، تِم سارے فارمَلٹی، تِم تَمام اَسباب کٔرِتھ ژےٚ اِختِیار، ژےٚ اوسُے اِسماعیل لِٹاوُن سُہ لِٹووُتھ، ژےٚ اوسُے چھُرۍ تیز کَرٕنۍ سۄ کٔرٕتھ، ژےٚ اوسُے گردَن پٮ۪ٹھ چھُرۍ چَلاوٕنۍ سۄ چَلٲوٕتھ، اَکی لَٹہِ نہٕ کینٛہہ ترٛیٚیہِ لَٹہِ چَلٲوٕتھ، اَمیُک معنی گوٚو ژےٚ اوسُے عزمِ مُسَمَم، یُس ژےٚ ذبح کٔرِتھ میلی ثواب، سُہ ثواب میلیوٕے ژےٚ وۄنۍ ذبح گژھنَے، اگر نہٕ میلہِ ہے تیٚلہِ اوس ظُلُم، اوس نہ حظ، نہ سٲری فارمَلٹی تَمام اَسباب آیہِ اِختِیار کَرنہٕ، بٔلکہِ اَکی لَٹہِ نہٕ کینٛہہ ترٛیٚیہِ لَٹہِ چھِ بیٚیہِ دَپان وارٕ وارٕ چَلاوان، نہ پوٗرٕ اَصٕل پٲٹھۍ تیٲری سان آو چھُرۍ چَلاونہٕ، چَلے نہٕ اللہ تعالیٰ سُنٛد حُکُم بَنیو ہاے، پروردِگار فرمو چھُرۍ ژےٚ چھُے نہٕ اِسماعیل سٕنٛدِس گَردَنہِ پٮ۪ٹھ کانٛہہ زَر واتناوُن، کانٛہہ نۄقصان واتناوُن، چَلے نہٕ حُکمے خۄداوَندی اوس، مگر حضرتَن ہِنٛدِ طرفہٕ چھا کانٛہہ کوتٲہی، چھا کانٛہہ کوتٲہی، اِسلیے فرمو پروردِگارَن اے اِبراہیم ثواب میلیووُے ژےٚ، کَمیُک ثواب میلیو، اِسماعیل علیہ الصلوۃ والسلام ذبح کَرنُک ثواب، یہِ آوا تۄہہِ یہِ مَسلہٕ سَمٕجھ، ساروی سَمجھو حظ، وۄنۍ سَمجھ تۄہہِ پانَے کہِ ثواب کوٗتاہ آسہِ میلیومُت، کٲم کَرَن وول چھُ حضرت اِبراہیم علیہ الصلوۃ والسلام، یعنی وقتُک عظیٖم و شان پیغمبر، یُس خلیل اللہ چھُ، أنِس اِخلاصَس منٛز کانٛہہ کمی آسہِ نہٕ کینٛہہ، أنِس کُنہِ بَدَل کُنہِ چیٖز کانٛہہ یعنی کٕہٕنۍ نفسٲنی غرض چھُنہٕ کٕہٕنۍ، سٲرٕے کٲم چھِ خالصتاً لِلہ، بَس سٲرٕے کٲم چھِ خۄدایَس خٲطرٕ، اور بیٚیہِ ذبح گژھن وول کُس چھُ، کانٛہہ نافرمان اولاد چھا، سَمجھ آو، کانٛہہ عام اولاد چھِ، حضرت اسماعیل علیہ الصلوۃ والسلام تِہنٛدِ کلام تر فِکرِ کہِ تٔمِس کیاہ بُلنٛدی ٲس، تٔمِس کُس تقوا اوس، تٔمِس کیُتھ دِل آسہِ، یوٗتاہ یورٕ تہِ چھُ عظیٖم الشان پیغمبر، اور ییٚمِس سۭتۍ چھُ عظیٖم الشان نیٚچوٗ، یُس حضرت رسول پاک علیہ السلام والِد محترم بَنن وول چھُ، تہٕ وۄنۍ کوٗتاہ ثواب اَسہِ میلیومُت، ہیٚکیٛاہ کانٛہہ انداز کٔرِتھ، تُہۍ چھِوا نٮ۪ماز پَرٕنۍ چھِ سَہل، جانوَر قۄربان کَرُن چھُ سَہل، سَمجھ آوا، تہجُد پَرُن چھُ سَہل، ہر کانٛہہ عبادت چھُ سَہل، ساروی کھۄتہٕ مُشکِل حُکُم چھُ اِبراہیم علیہ السلامَس اِسماعیل قۄربان کَرُن حظ، اگر دَپن أسۍ دَکہٕ دِتھ لَگاوُن بۄن سُہ تہِ اوس سَہل حظ، اِبراہیم پَنُن پان کَر قۄربان سُہ تہِ اوس سَہل، مگر مٲلِس آو وَننہٕ بہٕ اور بیٚیہِ کُس مول، اِبراہیم علیہ الصلوۃ والسلام کُس اولاد، یُس بُجرُک اولاد چھُ، وۄنۍ چھُ یہِ اِبراہیمی میٛانہِ ناوٕ خٲطرٕ ذبح کَرُن، میٛانہِ رضا خٲطرٕ ذبح کَرُن، تُہۍ ؤنۍتو پانَے کوٗتاہ ثواب تہٕ کوٗتاہ رٲج اَسہِ اللہ تعالیٰ گوٚمُت حضرت اِبراہیم علیہ الصلوۃ، ہیٚکیٛاہ کانٛہہ اِنسان انداز کٔرِتھ کوٗتاہ ثواب، کۭژاہ نیکی، کوٗتاہ رحمت آسہِ نٲزِل کٔرمٕژ پروردِگارَن، تہٕ بہرحال کیٛاہ فرمو حدیث پاکَس منٛز، صحابہ تُہۍ چھُوا مولوٗم سُنت ابیکُم اِبراہیم علیہ الصلوۃ، یُس یہِ قۄربانی چھےٚ نہ، یہِ چھِ حضرت اِبراہیم علیہ الصلوۃ والسلامَن ہٕنٛز یادگار، یہِ چھُ تِہُنٛد طریٖقہ، سُنت مانا طریٖق، یہِ چھُ تِہُنٛدُے طریٖق، یہِ چھُ تَمیُکُے پَسے منظر چھُ یہِ، سُے چھُ ییٚمیُک پَسے منظر، حالانکہِ أسۍ کَرہاو سوال نہ حظ، یعنی چھُ یہِ تہِ چیٖز، یہِ چھُنہٕ تہِ چیٖز چھا، آ ییٚتہِ سَمجھو، ییٚتہِ چھُ حضرتَن مُقدس پایَن تَل جانوَر، ہُتہِ چھُ مُقدس پایَن تَل اِسماعیل علیہ الصلوۃ، فلما اسلما و تلہُ کُس لِٹووُکھ، شاید تیٚلہِ کُس چھُ، اِسماعیل علیہ الصلوۃ، ییٚتہِ چھُ جانوَر، مگر یَتھ عملہِ چھُ جوڑ دِوان حضرت رسول پاک علیہ الصلوۃ والسلام اِسماعیل ابراہیم علیہ السلام سٕنٛدِ عملہِ سۭتۍ، با
بظٲہر چھُ باسان اَتھ چھُنہٕ کانٛہہ واٹھٕے اَتھ چھُنہٕ کانٛہہ جوڑٕے پانہٕ ؤنۍ. زیادٕ کھۄتہٕ زیادٕ قٕسمَن أسۍ چھِ جانور قۄربان کَران, أسۍ چھِ خۄدایَس خٲطرٕ قۄربٲنی کَران, خۄداے رٲضۍ کَرنہٕ باپَتھ قۄربٲنی کَران, مگر حضرت چھِنہٕ یہِ فرماوان کہِ سُنت ٲبی کُم. گۄڈنیُک جواب سُنت ٲبی کُم. صحابا یہِ چھُ والِد صٲبُن طٔریٖقہٕ, یا چھُ حسن اِبراہیم سُنٛد طٔریٖقہٕ علیہ صلات وسلام سُنٛد. وۄنۍ چھُ رَلنٕے, خبر تۄہہِ آوا سَمٕجھ حظ؟ رَلنٕے چھُنہٕ بِلکُل, یعنی کانٛہہ جوڑٕے کانٛہہ واٹھٕے چھُنہٕ. ییٚتہِ چھُنہٕ اولاد کینٛہہ واٹھ دِمہو, اور ہُتہِ ییٚتہِ کَرِ اُمتی قۄربان, کَرِ نہ أسۍ کَرو قۄربان, بہٕ کَرٕ قۄربان, یا بدل کانٛہہ صٲب کَرِ قۄربان, یا کانٛہہ تہِ دُنیِہُک ؤلی کَرِ قۄربان. ہُتہِ چھُنہٕ ؤلی کینٛہہ, ہُتہِ چھُ خۄدا سُنٛد پیغمبر, اور پیغمبر اوس بوٚڑ عظیٖم شان پیغمبر حضرت اِبراہیم علیہ صلاتُ. مگر یَتھ اَدنا عملہِ چھُ واٹ دِوان نبی پاک علیہ السلامُت اعلیٰ عملہِ سۭتۍ سۄ دِوان حظ. یِنے وۄنۍ چھِ طٔریٖق زٕ, یا گژھِ ہا یہِ حقیٖقتَس منٛز رَلٕنۍ, رَلنٕے چھَنہٕ یہِ, ما چھِ رَلان, ما رَلے حظ. ییٚتہِ آسہِ ہا اولاد دَپہٕ ہاو ٹھیٖک چھُ, طٔریٖق چھُ کُنُے, ہُتہِ تہِ اوس تی طٔریٖقہٕ, ییٚتہِ تہِ چھُ تی طٔریٖقہٕ. وۄنۍ دَپہٕ حضرت سُنت ابی کُم, یا چھُ حضرت اِبراہیم سُنٛد طٔریٖقہٕ, دَپہٕ ہا بِلکُل بجا چھُ, اس لیے کہِ ییٚتہِ چھُ اولاد, ہُتہِ چھُ اولاد, ٹھیٖک گوٚو, طٔریٖقہٕ رَلیو تہٕ مۄکلیو پریشٲنی, کانٛہہ تشریح ٲس نہٕ لمبی چوڑی کِہیٖنۍ تہِ. مگر حالات چھِ مُختلِف, طٔریٖقہٕ چھُ مُختلِف, ییٚتہِ چھُ بدل, ہُتہِ چھُ, ییٚتہِ چھُ جانور, ہُتہِ چھُ اولاد, اور اَسہِ چھَنہٕ کانٛہہ نِسبتٕے پانہٕ ؤنۍ, چھا کانٛہہ نِسبتہ؟ کٕہٕنۍ نِسبت چھَنہٕ. مگر تیٚلہِ تہِ فرمو حضرت سُنت ابی کُم. وۄنۍ چھُ دوٚیِم چیٖز, وۄنۍ گژھِ تیٚلہِ رَلُن یہِ ثوابَس منٛز. کَتھ منٛز؟ اگر نہٕ حقیٖقتَس منٛز رَلیو تیٚلہِ گژھِ ثوابَس منٛز رَلُن. زٕے چیٖز چھِنہ, کانٛہہ واٹھ چھُس دیُن, جوڑ چھُس دیُن. مگر وۄنۍ وٕچھاو یہِ زِ ییٚتہِ چھُ کَران اَکھ عام اِنسان قۄربان, ہُتہِ کَرِ اِبراہیم علیہ صلاتُ وسلام قۄربان, کَتہِ گژھِ ثوابَس برابر آسُن؟ ییٚتہِ اگر اِنسانَس آسہِ اولاد ذبح کَرُن, ییٚتہِ آسہِ اِنسانَن چھُر لٲجمٕژ اولادَس, اِبراہیم علیہ صلاتُ وسلامو آسہِ چھُر لٲجمٕژ جانوَرَس, تیٚلہِ تہِ اوس ثواب بَڑٕ کَر اِبراہیم علیہ صلاتُ وسلامَن, اوس نہ؟ تُہۍ دٔپِو کیٛازِ؟ اِنسانَس چھُ ثواب میلان قُربتَس پٮ۪ٹھ, نِسبَتَس پٮ۪ٹھ, تعلُقَس پٮ۪ٹھ, اور نبی سُنٛد تعلُق چھُ آسان ساروی کھۄتہٕ مضبوٗط پَروَردِگارَس. اَوَے چھُ سون عقیٖد تَمام اہلِ اِسلامُک کہِ نبی علیہ صلاتُ وسلامُن اَکھ سجدٕ, تَمام اُمَت چھِ سارے عبادت ہیٚکہِ نہٕ نبی سٕنٛدۍ أکِس سجدَس برابر تہِ ٲسِتھ کِہیٖنۍ تہِ. ثوابُک دارمدار چھُ کَتھ پٮ۪ٹھ؟ قُربتَس پٮ۪ٹھ, خۄدا سٕنٛدِس تعلُقَس پٮ۪ٹھ, معرفتَس پٮ۪ٹھ. اور ساروی کھۄتہٕ زیادٕ تعلُق, قُربت, محبت, جوڑ چھُ آسان نبیَن پَروَردِگارَس, عام اِنسانَس ہیٚکہِ نہٕ سُہ ٲسِتھ کِہیٖنۍ تہِ. اگر ییٚتہِ وۄنۍ اُلٹہٕ تہِ آسہِ ہا, کیٛاہ آسہِ ہا؟ ییٚتہِ آسہِ ہا اولاد, ہُتہِ آسہِ ہا جانوَر, تیٚلہِ تہِ اوس ثوابَس منٛز بَڑٕ کَر حضرت اِبراہیم علیہ صلاتُ وَسلام, اوسا؟ مگر ییٚتہِ چھُ اَدنا, ہُتہِ چھُ اعلیٰ, ییٚتہِ کَرَن وول تہِ اَدنا, ہُتہِ کَرَن وول تہِ اعلیٰ, وۄنۍ کیٛاہ مسلہٕ چھُ آز؟ وٕچھِو حظ, اَمیُک معنی گوٚو, چھُ فضیٖلت اَکھ بیان کٔرمٕژ نبی پاک علیہ صلاتُ وَسلام, اَمیُک معنی گوٚو میٛانہِ اُمَت یِیو میٛانہِ وسیٖلہٕ, یعنی میٛانہِ برکت. سَمٕجھ چھا یِوان حظ؟ میٛانہِ برکت چھُ اللہ تعالیٰ تۄہہِ واریاہ اَجر و ثواب عطا کَران, چھُنا؟ واریاہ حدیٖث پاکَن منٛز چھُ یَتھ اُمَتٕچ فضیٖلت آمٕژ بیان کَرنہٕ. اَمیُک معنی گوٚو یہِ اِبراہیم علیہ صلاتُ وَسلامَس صاحب صٲبو اور میٛانیو اُمَتِیو اولاد قۄربان کٔرِتھ میلہِ تی میلہِ میٛٲنِس اُمَتِیَس جانوَر ذبح کٔرِتھ ثواب. سَمجھ آو تۄہہِ حظ؟ یوٗتاہ ثواب میلہِ جانوَر ذبح کٔرِتھ, میون اُمَتی کَرِ جانوَر ذبح, تٔمِس میلہِ سُے اَجر و ثواب یُس اِبراہیم علیہ صلاتُ وَسلامَس اولاد ذبح کٔرِتھ میلہِ. اَوَے چھَنہٕ عام یہِ چیٖز کینٛہہ. اَوَے کَرے مےٚ حدیٖث پاک تِلاوت کہِ حضرت فرمو یِمَن ترٛٮ۪ن دۄہَن چھَنہٕ اللہ تعالیٰ ہَس کٕہٕنۍ عمل اَمہِ کھۄتہٕ زیادٕ پَسنٛد. کَمہِ کھۄتہٕ؟ قۄربٲنی کھۄتہٕ. اگر کانٛہہ اِنسان قۄربان کَرِ نہٕ کینٛہہ, کَرور بٔدی پونٛسہٕ کَرِ خرٕچ, تیٚلہِ تہِ گۄناہگار, تیٚلہِ تہِ نافرمان. سَمجھ چھا یِوان تیٚلہِ؟ اِسلیے کہِ یہِ قۄربٲنی چھِ اَکھ اعلیٰ اَکھ مقام تھاوُن, اَکھ اعلیٰ ہُہ تھاوُن. وۄنۍ ؤنۍتو تِمَن لِبرَلَن, تِمَن خۄشِک دٮ۪ماغ والٮ۪ن, دَپَن ہے نہ یوٗت کیٛاہ گژھن, یوٗت کیٛاہ گژھن. یوٗت ثواب چھُ میلان اگر اکھ اِنسان ساسہِ لَٹہِ تہِ قۄربٲنی کَرِ, تیٚلہِ تہِ گژھٮ۪س نہٕ دِل بٔرِتھ کینٛہہ, کِنہٕ یِیَس؟ یی سا حظ. پَل وۄنۍ آو سُہ ذہن, آو اَکھ گِراوَٹ آیہِ, اَکھ کوٚرُکھ یہِ عرٕض, اَکھ فرمو یہِ حضرت سُنت ابی کُم اِبراہیم علیہ صلاتُ وسلام. اَتھ منٛز چھِ اَکھ فضیٖلت, چھا کِنہٕ کِہیٖنۍ نہٕ؟ خبر سَمٕجھ آیا تۄہہِ فضیٖلت؟ اَکھ فضیٖلت چھِ یہِ. پَتہٕ فرموُکھ فما لنا فیہا یا رسول اللہ, یا رسول اللہ صٲب, أسۍ حظ کَرہاو, أسۍ حظ کَرہاو یہِ قۄربٲنی, مگر اَسہِ کیٛاہ میلہِ وۄنۍ؟ وۄنۍ چھِ سۄ فضیٖلت یۄس ہر اُمَت یۄس سَمٕجھ یی, ہُمیا سارنٕے سَمٕجھ, سَمجھ آو نہ حظ؟ نبی علیہ السلام چھُ سُہ حکیٖمانہ کَلام کَران, بٔڑۍ بٔڑۍ محدِث چھِ عاجِز گژھان تشریح کٔرۍ کٔرۍ, سارنٕے یِیہِ نہٕ سَمٕجھ کینٛہہ, مگر حضرتَن چھِنہ کینٛہہ پَنٕنۍ عام اُمَت یہِ تہِ سَمجھاوٕنۍ. کیٛازِ خاص علما یِم ذہیٖن ٲسۍ, یِم علمَس سۭتۍ وابستہٕ چھِ, تِمَن یِیو ہان سَمٕجھ, اور تِہنٛدِ خٲطرٕ چھِ بٔڑ بشارت.
مگر سارنی یہ سمجھ کے صحابہ کور بے سوال احسان کور امتس فما لنا فیہا یا رسول اللہ حضرت اس کے میری کرت اگر اس کرو اس کے میری فرمو بکل شعرت حسنہ ہر بالس بدل ہر مست والس بدل اخنی کی مگر اصل کوس فضیلت چھے گڑنی چاکس ہر بالس بدل ہر مست والس بدل اخنی کی میری اچھا پت فرمو تمو صاحب صبح فصوف یا رسول اللہ حضرت یہ جانور شاسن تمش پر زیادہ آسن کہ تمش پر لش بدی آسن مگر ساری کھو زیادہ بال آسن مس از مس یہ آسن کٹس تچن آسن یعنی تچن انسان ہیکن تعدادی کرتا تت کتا تمو کر سوال اچھا اکس بست والس بدل مل اخنی کی فرمو حضرت ہمس متعلق کیا تہد ارشاد فصوف کمس متعلق یارس متعلق کیا تہد ارشاد اگر کہیں انسان کٹس کر زبا تچن آسن ان گنت چاس مست وال تمس کیا مل فرمو بکل من الصوف یہ ہر ات کیا چھونس اون اردو پر اس پر سونا یار وال ہر یار وال اس بدل میل مینس امت اخنی کی کیا مینس ہر یار وال اس مطلب میں بکل شعرت من الصوف حسنا یار وال اس بدل تی اخنی کی اللہ تعالی مہربانی مند ہون اس سے یہ من ترن دون ساری کو پسندیدہ عمل اللہ تعالی سے نزدیک قربانی سمجھ آوا آج شواری بس فضیلت سی اسی کافی تو بیشن اس فضل ہن درس جنت کی وہ سمجھو کہ قربانی کمس آگو کہ اگر انسان اس فضیلت سمجھی غریب سے غریب انسان تھے قربانی کرے قرض ہے نا کہ یہ خاندر خطر کرو شو کس نے اس کا کہ مکان بنانا خطر قرض گسن تو جنت کے مکان خطر ایک انسان قرض کرے تھا اللہ تعالی رز کرنے پہنچ بھی نا قرض کرے تھا بل مگر شریعت کوس پر لازم کرے کوئی زمان تشین لازم کہ خوشی گسی کر کریکٹ ثواب نہیں کریکٹ کہاں جرم شین کا پکڑ گسی نہیں کی وہ کمس پہ واجب واجب مانا کمس لازمن کریں کمس لازمن کریں سو گو مسلمان گھس آس غیر مسلم امی ماشاء سہ تم شہید قربانی آ گر دبا سہ کر اسلام کور پتہ ون ثے پہ باقی شریعت احکام مسلمان گھس آس عاقل گھس آس امی مانا گو اگر کا انسان عقل نش خالی اس آ گو پاگل بےقلانہ کلام کرانا کہ بےقل تہ سوچ بوجھ تمہیں قربانی لازم بیاں گو کہ بالکل گوت بچور عقل نش عقل کی تمس انسان قربانی کھسر سہ کوتا تہ مالدار مگر پاگل امس قربانی کریں کہین بالغ گھس آس امی مانا گو اگر لکٹ نابالغ بچ کوت سے کوت مالدار امس قربانی کریں واجب آ گو کہ سہ گو الگ سوال بیاں گو واجب سے شریعت کی طرف کہین امس لازم کی پروردگار پکڑ کرس نی عقل مسلمان دیم عقل تریم بالغ سورم گو سہ گم صاحب نصاب آس صاحب مگر اکھ گو تمس گھس مال نامی آس نت شرط کی مال نامی مطلب گو یت مالس پہ مال نصابس پہ اخ وری گزر شرط کہین سہ زکات خطر شرط کہ انسان گھس مالدار گھس مالس پہ اخ وری گزر ات تمس آئند وری زکات پیون مگر قربانی خطر اور صدقہ فطر خطر مال نامی آس ضروری کہین تہ آج اگر امی دو انسان مالدار بنو تمہیں تمہیں سال قربانی کریں لازم سمجھ آؤ اک انسان نو ضلع جاتا غریب بالکل غریب مانا گو تمہیں تیوت مال کی یہ پر تمہیں قربانی لازم گھے عیز دہ بنو سہ مالدار تمہیں دت حدی کنسے چھنا کہاں حض حدی ہے روپیہ لشا دس تقریباً اردوجہ ساس مے کرے تمہیں سر سون مجھ سے ون سا مے کت چانہ گرام کت گھن پانچ نمتھ روپیہ مے لوگ حساب اردوجہ ساس تو اکھ ہتھ بہہ روپیے کن کوت کھسان ٹوٹل ات یعنی امس نصابس پہ قربانی واجب گھن امس یوت مال تمس قربانی واجب امس دس روپیے شیٹ ساس آس کم دہ عیز دہ عیز دہ نیے تمہ دہ غریب دمی عیز دس کسے حدی یہ آؤس کن پہ مال میلے کن پہ یا دم نیے تریم عیز اصل بروٹ بروٹ مغرب بروٹ بروٹ بنو یہ مالدار امس لازمن واجب قربانی کریں سمجھ آوا ام خطر اخ وری گزرن شرط کہ اخ وری ما گزریو نا یم سات مالدار بنی من ترن دہن مز سمجھ یم یوم النہر ترے دہ دہ ذی الحجہ کاہ ذی الحجہ باہ ذی الحجہ مغرب بروٹ بروٹ تک انسان قربانی کر کن تہ ویز گھس امس پہ مال اس بنے امس میلو صاحب نصاب بنو امس تمی سات قربانی کریں لازم نئی کرے گناہ گار اور بیش تم صدق پت عیز پت صدق کریں ضروری نت بھائی ون سا اخ چیز وہ سمجھ صاحب نصاب تمہیں سنو صاحب نصاب یہ اہم چیز ات پہ بحث شریعت سے زیز نصابس خطر مقرر کر آ گو سن تو بیگے چیز آ گو سن تو بیگے
اگر کانس خالصتا سن خالی چان تو نہ پوس نہ نقد کہین بالکل خالصتا سن تمس تیل نصاب ساڑ ست دہ کتیا ساڑ ست دہ اگر سنے ہوت اگر سنس ست پوس تو وہ چان ہند نصاب تل مقرر کر چان ہند نصاب یا سنس ست چان یا سنس ست پوس وی آو ات پہ ولت تمیک نصاب کر مقرر چھنا واریہ خواتین تمہن اخ وپتی بچار تمہن خالص سن آن تمہن ون اگر سہ ساڑ ست تول سن تیل تھی قربانی واجب اگر نو کہین سن یوتا کی سن مگر ساڑ ست تول کی تیل قربانی واجب اگر وی تمہن سن تہ پونس تہ پتہ چان پھٹا تہ تیل نصاب کمیک چاند چاند نصاب ساڑ دوزہ تول ساڑ سہ کس گرام گھن شہ تو برہ بہ گرام تو کی ملی گرام گھن سہ یعنی شہ تو بہ تھو تھی امس شہ ہت بہ گرام چان یا ات بقدر مالیت چاہے نقد چاہے جر کن تہ حالت مز امس پہ قربانی واجب وی کس مال زکاتس مز مال الگ یت مز مال الگ آن شمار کرن یت مز ہر سہ مال شمار کرن اس ضروریات اصلی تو طبیع ورائی سوری مال شمار سمجھ آو اصلی تو طبیع معنی کیا گو یم ذریعے میں زندگی ہند گزار گھن کی یہ امس خطر عزتس یا جانس ام ورائی اس تہ مال زائد مال مثلاً مکان زندگی خطر ضرورت چھنا پلو پوشاک زندگی خطر اخ ضرورت کھین چین زندگی خطر ضرورت اتھے پہ تجارت دکان زندگی خطر ضرورت چھنا زند روزن خطر بہرحال امی ست یا آلت آلات تجارت آلات ٹریکٹر والس ٹریکٹر سومو والس سومو مشین والس مشین چھنا واریاہ چیز آسان پس سہ کروڑ سن شمار کرن یہ امس ذریعہ کمیک کما البتہ تک مز مال مثلاً یہ واریاہ مشین ول تم تیل گوگل انان تو پتہ سہ تیل فروخت کران سہ کھشپل کنان سہ کھشپل تو تیل حسابس لاگن تر سمجھ آو مشین نہ حساب کرن اس آل تمس دکان مشین تک کھس نہ قربانی کی مگر اس تم ورائی ہس تجارت سامان سہ تجارت سامان شامل کرن زائد چیز گھر مثلاً زائد چیز ٹیلی ویژن یہ کان ضروریات کان ضرورت حس اور فقائے کرام لوکمت یہ ضرورت نبر سمجھ آو یہ کان ضرورت کہین تمس نش سہ بچن کن کہین نا سمجھ آو تہ موبائل دپ ضرورت البتہ اگر کس ضرورت کس دمس کر شمار مالس یت مس سمجھ آئی تہ اتھے پہ سکوٹر زر اخ ضرورت لگان بیاہ کت کی گاڑی کی اخ چلت پھر بیاہ اتنی بہت آسان گراجس من آ گو دون برن الگ الگ گاڑی سہ الگ سوال اخ گراج بہت سہ کت کر مالس من شمار کر نصابس من شمار کر مکان زکس من روزان بیاہ کرائے خطر سہ شمار کر پلو استعمال گھن اتنی تھمت مل امت تھمت اتنی تم لگن کن تم شمار کر ترام بان واریاہ خواتین ونجو تہ سمجھ اس پوختر بوائے یہ کر سو پتہ کھیم تو تمس اس گرک ون قربانی کریں کی سمجھ آ تم اس بچار اس سات دے بس تی سا بوبا اسے قربانی کھسان سا چی بڑ پہ کت قربانی اسے کرل تمس تر مان ثم سی بان وان بن ولت تولنا کم صبح ہمس اتنے وچو اس کھسان کن کی واقعی تیز زائد سامان گھرس من تیوت سامان مگر خواتین مانن نا زائد مانو اس استعمال گھن ورس مگر خواتین تمہن اگر تھی ونو ہخ تہ ونو یخ تہ ون یخ تم دن یہ لگان ہو یل امس کر بچی تمہ دہ لگنا مہاراج صبح سے کیا دن اس ات پٹرانس تو یم دہ نوش ان تمہ دہ تر پہ تھوان یہ لگان تمہ دہ تمس دہ وہ دن سمجھ آو مش وش کھلنس تم تھی گرک سہ ماس کن لگان سہ سہ کان ضرورت حس مگر گرک تم تھمت یعنی یہ سوری شمار کر تک کم ریٹ حس یل کہین کہ پانچ آٹھ ساس آس لوان آسے لوان کہین آج ترام چمچہ یو دون ڈائن ہاتھن تو اس لیے ول یہ ساری چیز شمار کر پتہ سن چان کیا یوت امس زائد ساری ضروریات چیز الگ کڑت پتہ یہ بچن تک سرسے حساب کر اگر شہ ہت تو بہ گرام چان بقدر سہ مال اس یعنی ازکس ازچ ریٹ از دہچ ریٹ کر مے معلوم پانچ پانچ نمت روپیہ اکس گرامس سہ گو یہ اروجا ساس تقریباً یمس اروجا ساس روپیس بقدر مال چاہے موبائل صورت مجھ زائد چاہے ٹی وی چی شکل مز چاہے زائد گاڑی ہن شکل مز چاہے زائد بانن ہن شکل مز چاہے زائد پلون ہن شکل مز چاہے تجارت مال تمس پہ لازمن واجب قربانی کریں سمجھ آو کش مز کس افراد بچن سمجھ آو
وقت وقت حظ اخ طول گہ گرام سمجھ آتا ہے آ بالکل قرض والن یہ آوا سمجھ یوتھ وی کر مال جمع گو لگا حساب مے نش کوتا مال پہ وچ کہ مے ما قرض کی بہ دار کنس یمس دار سہن ٹٹ سان کرس مائنس بسان کنس ڈوڈ لچھ روپیے باسان کہ مے زائد سوری مال ونکس تمام ضروریات ورے سہ مے ڈوڈ لچھ روپیے بنان وش روپیس پنچہ ساس کا قرض تم کرس ات کوتا بچو لچھ روپیے امس قربانی واجب کنس لچھ روپیے قرض تمس کت بچے تمس قربانی کریں واجب کی وی دس کھان دارس پوسہ یہ ٹوٹ نا قرض کر شامل کی اگر دار اس سانچس مائنس کر سان دار کھا سا ایڈ کر حقیقت سات سہ ہمس ہاں یہاں حکائے کرام و لچھم کہ اگر سہ مال ملن وول آس نیو میلی نی سہ آگو کہ دور تمس تھا پرواہ مطلب یہ پہ بن رٹن پہ اوریت تن سہ الگ سوال حس بیا گو کہ دی سی نش دن امس امیدی سہ ملے تیل سہ شمار کر اگر پتہ من تمہیں سی دم سہ تیل شامل شمار کر گو یہ چیز اگر اتنے پہ خاندار خاندار مہردار سہ ٹٹن حس سمجھ آو سہ قرض دار تم سن بیس خواتین تچار عرض کر تمہن تھی ون کہ یہ سن ون اتھ کیا کرنا حساب کر تم دن دن مجھے آج یہ مجھے پانچن ساسن اونمت مے کتنے قربانی کھسان مجھے ژتجہن ساسن اونمت مے کتنے قربانی کھسان آ مجھے مولوی صاحب مجھے اونمت پنچہن ساسن مجھے قربانی کھسان ژے دوت نا کل ساس اروجہ ساس مجھے پنچہن ساسن اونمت سہ گو پانچ وری برو پنچہن ساسن ازی ریٹ کرس مولوم سمجھ آوا یہ کمچ ریٹ سا تھان گنڈت آز ریٹ بڑے حس ریٹ بڑے تو سہ کیا کھاڑس اگر کن دن آج مجھے نا تمہیں پانچہن ساس اونمت رٹ پانچہ ساس نیر ثال مانے مانے حس آج کس اونمت دہ وری برو سن گرام دون ساسن حس آج کتنے آج سہ سات ساس تو پانچ سات سب دب سا روپیے زا رٹا ثال حس دس نا آج ستن ساسن سہ کیا ون مے بہت زا روپیے حس مگر تم کیا ون دن حس پانچہن ساس اونمت مجھے روپیے ترہن ساسن سن مے کتنے کھسان حس تمہیں دپو ماجہ سوری تولنا بہ تو اچھا الحمد للہ واقعہ بےدار مغز آپ پن سن تھوت تورت پہ تمہیں کیا کر بس سن فون کرنا ون حس آج ریٹ کیا اگر نثال بقدرم سن تیل کر قربانی اگر نش تیل بیس بیا مسلے کہ خاندار خاندارن قربانی کھسان کہ یہ مال تم سی کئی قربانی حس سمجھ آوا اس مالدار تمہیں سی قربانی ہاں اگر خاندار کرے خاندارن ہند طرف اجازت قربانی تمس طرف گھس ادا د مگر مے کیا کو لفظ استعمال اجازت یعنی تمس ہے اجازت اے بھائی کر چانہ تر قربانی چھ مے اجازت سہ دس ہاں ٹھیک سہ کتنے دس نا تو اجازت یعنی آج تقریباً اجازت آس مگر کم سے کم ونس تہن دن بہ کر پانے بہ کر پانے بن کی غیرت مند انسان کی نیکن ہند تلاش کرن ول اگر ونس امس چانہ تر قربانی کر اجازت امس ٹھیک پتہ اگر کر نکھ ماجہ ہند طرف کر طرف کر ادا گھر مگر یم سند طرف کر تمس اجازت وی آج کھانا انسان گزرم تمس حس اجازت اجازت حس تم سند طرف کتنے پہ قربانی کر ادا گھر سمجھ آؤ تمس مل ثواب تو بیا چیز یمس بیس اس واقعہ زیادہ غلط فہمی گھن مجھ سے کچھ ساتھ ذبح کرنے حس ہمسائے ہمسائے ون ول ذبح کر آج ہمسائے دن کم سند طرف سے قربانی دن یہ ماجہ ہند طرف سمجھ آؤ تھی حس تمس آپ ماجہ بچار دہ روپیے تن چندس کہین یعنی سہ بچور سہ زیادہ تمس پوسہ تمس بجن کیا بچار ہوشی رہے تمس کیا پوسن سی آس یہ ماجہ طرف اچھا یہ پرس دن دن یہ مول سند طرف مول تمس گزرم تمس ثمت مالدار سہ قربانی سے ٹھیک گھن واجب مول سند طرف کیا کرس ہاں ٹھیک گیا ہمدردی مالس ہر کس گڑا پن پان پہ کر مول سند طرف تمس قربانی واجب کی سہ گزرم یا ماجہ قربانی واجب کی سہ سا یہ سہ مالدار لکٹ نیچو امس مالی امس قربانی کھسنے بیا مالی ٹھیک کیا چھ ان طرف اور یور کر ہر ولی دن ہمس پہ دن یمس پہ دن یمس یہ بالکل غلط طریقہ مز بلکہ مزے یوت چھ تقریباً پور دنیا مز یہ طریقہ یوز کرو ہند طرف یوز کرو پہ یہ طرف انسان گو و کہ بہ ماس مالدار اگر بہ مالدار مے قربانی واجب گھن گیا کرنا یہ بہت اخ مثال ون اخ انسان تھومت قرض دار بند کر یا تمس تھائے قرض دار بند کر بیس دپان بیا نیچو یل تمس قرضہ ورضہ کنس یا گرواجی سے یل یا موجس یل تمس کنس قرض یہ دپان تلے اتنے اکاؤنٹ نمبر یوٹ روپیے دہ ساس لگائے بہت ووٹ
ییمس دہ دہ ساس روپیے تم تھو بند حس عقل بندی کیا دس رٹ دہ ساس روپیے میں تراؤ تو یل پہ دبو ماجہ پہ کی پواس بر چانس اکاؤنٹس تھی گھر واجن وی بر چانس اکاؤنٹ یہ گئی اسی مثال آ گھر واجن کن سات قربانی گھن واجن تمس کیا دپان ول یہ کرو چان طرف پن پان کر قیام دہ ہلاکتس من مبتلا اور ہمس کیا دل بر اکاؤنٹس سے تمس ما واجی تمس میل ثواب مگر پھسیا مسا اگر تین طرف کرے تشا سمجھ اولاد قربانی وسان واجب یعنی بہت وانا کانسن گھنے اڑین گھن قربانی واجب یمس مال آس چاہے اولاد چاہے مالس آمس تم مالس تمہیں قربانی گھن واجب اللہ کی پاگل آس اللہ کی نابالغ آس ون اولاد مالدار یہ دس مول بکر گوبر چان طرف مالس قربانی گھن واجب یہ کس عقل مندی سے پن پان تھا بند تو ہمس کیا کرنا اکاؤنٹس بھر پوس یہ گئی حماقت کام یہ یمس قربانی واجب گھن سی کر قربانی تو ان شاء اللہ اس میں پندرہم آپ تمہ کر ان شاء اللہ مسائل یوت عرض میں اراد مسائل کرو بیان فضیلت تھی کافی ان شاء اللہ تمہ سی مل تقویت تو بیس جوان گزارش وچو آج اس پوس کر خرچ اگر تھی وچو نا ڈاے ہاتھ روپیے ترے ہاتھ روپیے کت برنس گڈن گو موبائلس پہ گو سہ عطر بہ عطر لگان کی بہ سیٹ ویٹ متن تم نس اڑین باتھ روم گھن وا پھیرن تورن تک سیود زن کاسمیٹکس دکان تیوت اونمت تمو یل تک کت پوس قربانی کت کیا حقیقت یہ سمجھن بڑے معلومی کریں ان شاء اللہ مگر جوان سمجھ دپ شاید بہت بری ٹھیک بری مگر دینداری تقاض کیا خدا سے محبت تقاض کیا میم پوس کی بہ کر ہمت ان بہت کر ان شاء اللہ ہیکنا کرتھ ڈاین ہتن کرتو ضربی تھی بہ تم کتا گئی پندہ شیت روپیے گئی نا تر ساس روپیے بالکل تر ساس روپیے ورس بنان کت وت موبائلس یل کم ون ہے ترین ساسن ہے قربانی حصہ مل یا مدرس وول دپ زیادہ پوشن کی مدرس وول تر ساس ٹور ساس تم ساتھ یوتا ہا برت حالانکہ خالی کتا گو موبائلس تو پورکورین پورکورین اگر حساب کر تقریباً انسان پنچا شیٹ ساس روپیے خالی تم چیزن استعمال کرنے یم کن لگنے پھیک متن سہ کتنا متن کم میک اپ متن خواتین تو پریسو تھی مردن تیوت مزاج کی وزک جوان تھوڑا بہت خواتین مزاج یہ اگر تم دن لپسٹک کت ام ورس کرو حساب کم سے کم آر ساس اپور اپور گوت آسیا گوت مگر قربانی وی ساری کھور مران کیا چیز شیطان سکن ذہن لڑان کرو دہ دہ روپیے روپیے ہاتھ ہاتھ کرو جمع دہ دہ روپیے لگائی پریت دہ اکس اکاؤنٹس یا الگ تھو کر قربانی سیزن روپیس پانچ آٹھ ساس جمع گمت کئی بار آسیا نا گمت کرو سا لگائی کت قربانی مز یا اگر کھانا جوان ون تمت کر نبر کرنا سستہ پہ قربانی زتوہ شیت پہ مولانا سجاد صاحب کرنا چھنا زتوہ شیت روپیے تمہیں تراو وکال قربانی کریں جائز دلیل ابو داود روایت حضرت علی فرمن اوسانی رسول اللہ صلی اللہ علیہ وسلم مے ہسا کر حضرت نبی پاک علیہ الصلوۃ والسلام وصیت کمچ وصیت فرمس اے میانے بیٹا علی میان طرف اس قربانی کرن فرم اس بہ ہر وری قربانی کرن نبی سن طرف علیہ السلام پہ سو وکالتن قربانی کریں امت کی طرف اس پان قربانی کرن نبی پاک علیہ الصلوۃ والسلام تن کہ وکالتن وکالتن اس قربانی کرن معلوم سو یت کروا گھر کروا پنس گامس من کروا بی کن ملکس من کروا یت جائے قربانی کرو جائز بالکل اصالتن کرتن یا وکالتن کرتن تھی سمجھ اصالتن تو وکالتن بڑے نکاس من اصالت تو وکالت اتھے پا جائز مگر اک چیز دھیان تھاون گھس یوم نہر آن تت تس یوم نہر آن یہ کرنا بس سعودی وول کرنا یہ قربانی ہے کرنا مگر یہ گھس عید ہند دہ تت تس عید ہند یعنی ترے دہ دہ کہ تو بازی رجا تت تس آن تو یہ گھس آن اگر یہ وی داخل گھن تت تو پہ کرنا یہ تت قربانی یس نکل وجہ ونس قربانی واجب قربانی کر واجب گھن یل مالدار دہ زلیج دہ لبے تیلہ نا مان اگر تت یہ تیل تھی گھن تک قربانی ہند ایام سہ کیا کر قربان تک اس لیے گھر دربانی جائے ہند قربانی ہند ایام پہ یت جائے کر دنیا کس کونس کر جائز اسے تھی اگر سر ان شاء اللہ اراد کرو زتوہ شیت روپیے کہیں بالکل مسلہ چھا کہیں مسلہ اگر تھی وی گھو تج کھین تو دو ساس ورا یہ اگر ہم گھن یار دہ سکوٹے یہ نا واپس کی پوس ڈاے ساس روپیے خرچ کر یہ کس مسلہ زتوہ شیت روپیے خدا سند خطر خرچ اور بیس تک اخلاص تلو اگر ثور ثور روپیے زتوہ شیت خبر کیا مسلہ بیے کتا اجر و ثواب کر اللہ تعالیٰ عطا مجھے اخ غلط فہمی اس رات تک جان فون کر اوے پہ میں یا
دوپن آز اگر ست کرن کر ون حدیث پاکس من پگہ یہ بھی قرون یہ وا شعار یہ ہا وضلا یہ ہا پگہ یہ جانور کھرو سب سین یہ سوری جسم ہے تو تعلیم انسانس کت پولیس رات دن آج مولی صاحب اگر ست آن پتہ کیا کرو تک ہے ست کت بات جانور تم سن سوال اس یہ بچار سن تو دن سہ وان مجھے صبح یور کچھ میون سوال آو میں سمجھ تک سوال تو چھ مطلب کی یہ کھس تک کمس جانور اس ہمسائے اکھ تم بچر صحیح ٹیر مہ گو اخ زمین گھن ٹیر تو پن بچور سہ وہ سا زیادہ کمزور اس پہ نفر اکھ تم جوکری تم بچ اس لڑکس زہ ترے تک پتر پترو مس دک پھلن یہ دت یہ پلس رات پہ بند دھرت تیوت طاقت رہن کہین امیک مانا گو نا کہ امس کت کھسن کٹس یا امس داندس کھسن تک سوار امیک مانا گو پلس رات پہ گھس آسانی ترنی سمجھ آوا چھ دن بہت تار شاید ترم یہ تارن مانا گو اس حدیث پاکس مز آو کہ یہ پگہ سنگ ہے یہ تاری پلس رات امیک مانا گو نا کہ یہ تی دان تک کھسس نہ کھس تارس اپورس امیک مانا گو تقویت ملے آسانی ملے سہولت گھس امہ ذریعہ اسے فرم فتیبو بیا نفسن خوش دلی سان ازو قربانی کرن اور ہٹا کٹا جانور گھس کرن یوتہ انسان ہٹا کٹا کر ثواب مل زیادہ سہولت گھس پلس راتس تب ہوں حدیث ظہری مطلب کہین اللہ تعالیٰ دین ون بوزن کھو عمل کر